لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، الذي سمي في السماء بأحمد وفي الأرضين بأبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. الذي كان معراج سفره والبراق مركبه، وكان قاب قوسين أو أدنى مقامه، وقال: كنت نبيا وآدم بين الماء والطين. ثم الصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. سيما الإمام المنتظر الحجة بن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العلي العظيم. اللهم صل على محمد وآل محمد. پروردگار عالمین سُنٛد لچھِ بوٚد کرور بوٚد شکر و ثنا، حمد و ثنا، ییٚمۍ خالق کائناتن بیٚیہِ اَکہِ لَٹہِ توفیق دیُت دسترخوان ابا عبداللہ الحسین علیہ الصلوۃ والسلامس پٮ۪ٹھ حاضر گژھنُک۔ البتہ تُہنٛز یہِ زیارت آز، یتھ ہٮ۪کو ؤنِتھ توفیق اجباری اوس، کہِ آز ٲسۍ تۄہہِ درمیان یِنہٕ وٲلۍ جناب آغہٕ صٲب، تہٕ تُہۍ گٔژھِو مستفید تِہنٛدیو کلامو سۭتۍ، چوٗنٛکہِ تِہُنٛد صحت نامناسب آسنہٕ باوجود کہِ تِم ہیوٚک نہٕ یوٚتن تشریف أنِتھ، تہٕ بندہ حقیرس میلیو موقعہٕ، تُہنٛز زیارت گٔے بیٚیہِ اَکہِ لٹہِ۔ یہِ چھُ برکت تہٕ اعجاز دسترخوان سید الشہداء امام حسین علیہ الصلوۃ والسلام، یُس مؤمنینن، عزادارن پانہٕ ؤنۍ مختلف بہانو میلان چھُ، ملاقات بنان چھُ۔ انشاءاللہ اللہ تعالیٰ تمام بیمارن شفا بخشہِ بحق امام زین العابدین علیہ الصلوۃ والسلام، خصوصاً آغہٕ صٲبنہِ صحت سلامتی خٲطرٕ، تمام بیمارن ہٕنٛز سلامتی خٲطرٕ، حاضرینن منٛز بیمار، بیمار دار اگر چھُ، لا علاج مرضن منٛز مبتلا بیمار چھُ، ہسپتالن منٛز زیر علاج بیمار چھُ، تمامن ہٕنٛز شفا یابی خٲطرٕ ہدیہ امام زین العابدین علیہ الصلوۃ والسلام، آواز بلند صلوات۔ محمد وآل محمد وعجل فرجهم۔ بہرحال، ایام چھِ ایام ماہ صفر، تہٕ تقریباً 40 دۄہ چھِ نزدیٖک گژھن وٲلۍ کہِ، بلکہِ سانہِ خٲطرٕ چھُ دۄن رٮ۪تن ہُنٛد فٲصلہٕ کہِ أسۍ ہیٚکۍ یتھ درس گاہس منٛز أژِتھ، اتٮ۪ن پوٚر کینٛہہ، بوٗز کینٛہہ، یا فقط شرکت کٔر، یہِ چھُ پننہِ جایہِ اکھ مقام تھاوان۔ کُلن اول محرم پٮ۪ٹھ یہِ درسگاہ امام حسین ین پٮ۪ٹھ دروازٕ یلہٕ گٔے، تہٕ یوٚتن تام انسانس توفیق میلہِ کہِ یِمن درسگاہن منٛز حاضر سپنہِ، یِمن مجالسن منٛز شرکت کرِ، توٚتن تام چھُ انسان سٕنٛدِ خٲطرٕ فرصت غنیمت۔ چاہے یہِ اوٚڑ گٲنٛٹہٕ أمِس میلہِ، چاہے یہِ 1 گھنٹہٕ میلہِ، یا 10 منٹ تہِ میلتن۔ مقصد چھُ، کانٛہہ چھُ 10 منٹن منٛز 1 گٲنٛٹُک اُجرت واپس ہٮ۪تھ نیران، کانٛہہ چھُ 2 گٲنٛٹن بِہِتھ یہِ حق ہٮ۪تھ واپس نیران۔ یہِ چھُ وۄنۍ معرفتُک درجہٕ، یُس انسان ییٚمہِ حسابہٕ، معرفت حسابہٕ آسہِ، قابلیت حسابہٕ اتھ درسگاہس خٲطرٕ آسن بنٲومٕژ، تمے حسابہٕ چھُ یورٕ واپس نیران۔ مگر ساروی کھۄتہٕ بوٚڑ چیٖز یُس اتھ درسگاہس منٛز لبنہٕ چھُ یِوان، کہِ اکھ اظہار محبت یُس أسۍ انجام دِوان چھِ، کہِ أسۍ چھِ دپان، کیازِ حظ چھُ مجلس گژھُن؟ چوٗنٛکہِ اَسہِ چھُ محبت امام حسین علیہ الصلوۃ والسلامس۔ یہِ محبت دی نہٕ اَسہِ گرِ بیٚہنہٕ کینٛہہ، یہِ محبت دی نہٕ اَسہِ امہِ مجلسہِ دوٗر روزنہٕ کینٛہہ۔ دوٚیِم مسلہٕ یُس چھُ، ییٚمہِ ساتہٕ مجلس گٔے، ذِکر گوٚو، گوٚو کانٛہہ چیٖز آو بٲگراونہٕ۔ وۄنۍ ییٚمہِ ساتہٕ یورٕ اَسہِ خالقس کینٛہہ سوٗز یا درگاہ امام حسین علیہ الصلوۃ والسلامس منٛز کانٛہہ چیٖز سوٗز، تہٕ اورٕ تہِ چھُ قطعاً کانٛہہ نتہٕ کانٛہہ چیٖز واپس یِوان دِنہٕ۔ مثلاً، أسۍ چھِ نٮ۪ماز پران، اورٕ چھُ نٮ۪ماز ہُنٛد اُجرت تہِ واپس یِوان دِنہٕ۔ کینٛہہ چیٖز چھِ ییٚتھۍ دُنیاہَس منٛز یِوان دِنہٕ، کینٛہہ چیٖز چھُ محفوٗظ روزان عالمِ آخرت خٲطرٕ۔ فرموو، یہِ کینٛژھا یہِ چیٖز تُہۍ ما کائناتس منٛز وٕچھِو کہِ یا تُہۍ یورٕ کٲنٛسہِ دِیِو تہٕ اورٕ دِیہِ کینٛہہ واپس، یا اورٕ چھُ کانٛہہ چیٖز دِوان، گویا أمِس چھُ یورٕ واپس دیُن۔ دَپان، ییٚمہِ ساتہٕ یِمن چیٖزن تُہۍ نظر ترٛٲیِو کُنہِ جایہِ، اَتھ چھُ اکھ اصطلاح أسۍ دِوان پننہِ جایہِ، یہِ ہسا چھُ رزق۔ کہِ ییٚمہِ ساتہٕ کٲنٛسہِ کینٛہہ چیٖز اَسہِ آپروو، أمۍ سُنٛد اثر چھُ فوراً أمۍ سٕنٛدِس جسمس منٛز پٲدٕ گژھان۔ انسان چھُ ترٛیش چٮ۪وان، اثر چھُ یہِ کہِ أمۍ سٕنٛز تشنگی چھِ دوٗر گژھان۔ انسان چھُ غذا کھٮ۪وان، اثر چھُ فوراً یِوان کہِ یہِ بۄچھِ ہوٚت انسان چھُ سیر گژھان۔ ییٚمہِ ساتہٕ وۄنۍ ؤریَس روزِ یِہوٚے غذا کھٮ۪وان، نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ چھُ یہِ صحت مند گژھان۔ گوٚو، یُس تہِ چیٖز انسان بطور رزق استعمال کرِ، یعنی یتھ ظٲہری جسمس خٲطرٕ، اثر چھُ فوراً لبنہٕ یِوان۔ اگر دۄن دۄہن کانٛہہ فاقہٕ دی، فوراً دپن، "جناب سٲری، ژٕ حظ چھُکھ آز ہوٚکھمُت، کیٛاہ سا دٔلیٖل؟" مےٚ وٲتۍ جناب مثلاً زٕ ترٛےٚ دۄہ غذا کھٮ۪نہٕ سۭتۍ، بہٕ اوسُس بٮ۪مار، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ بس فرموو روایات یا تعلیٖمات اسلامن منٛز کُلن، ییٚتٮ۪ن تہِ أسۍ نظر ترٛاوو، رزقس چھُ اکھ وسیع معنی۔ الگ سُہ معنی یُس أسۍ رزقس کران چھِ، تعلیٖمات اسلام تہٕ درگاہ اہل بیت علیہم الصلوۃ والسلام چھُ اتھ رزقس وسیع تر معنی دِوان۔ أسۍ چھِ سمجھان رزق یِہوٚے دُنیاوی رزق، کہِ جناب أمِس حظ چھُ رزق یہِ کہِ أمِس گژھِ کھٮ۪ن آسُن، چٮ۪ن آسُن، معاش آسٕنۍ، نوکری آسٕنۍ، یہِ ہسا چھُ رزق۔ ژوٚٹ چھُ رزق، بتہٕ چھُ رزق۔ تعلیٖمات محمد و آل محمد علیہم الصلوۃ والسلام فرماوان، یہِ رزق نہ چھُنہٕ یُتُے یوت کینٛہہ، یہِ چھُ رزق، مگر یہِ چھُ اکھ حصہٕ رزقُک۔ مگر اسلامی تعلیٖماتن چھُ رزقس اکھ وسیع معنی۔ ییٚمہِ ساتہٕ درگاہ اہل بیتس پٮ۪ٹھ دستخط کرو، اتٮ۪ن التماس کرو کہِ اسہِ ؤنۍتو یہِ رزق کیٛاہ کیٛاہ چھُ، فرماوان، اکھ رزق چھُ یِہوٚے یُس تۄہہِ سمجھمُت چھُو، یہِ چھُ ظٲہری جسمُک رزق۔ مگر تُہۍ انسان چھُو زٕ بود ہٮ۪تھ یتھ دُنیاہس منٛز آمٕتۍ۔ اکھ چھُ یہِ جسم، بیٛاکھ چھُ تُہُنٛد نفس، روح۔ خوب، ییٚمہِ ساتہٕ خالق کائنات ییٚمہِ ظٲہری جسمُک، یُس فنا گژھن وول چھُ، یُس أمِس انسانس أتھۍ میٚژِ منٛز ترٛاوُن چھُ، کینٛہن دۄہن چھُس استعمال کرُن، کٲنٛسہِ 40 ؤرین، کٲنٛسہِ 60 ؤرین، کٲنٛسہِ 100 ؤریس، غرض ٲخٕر چھُس نہٕ استعمال کرُن، ٲخٕر چھُ فنا گژھن وول جسم۔ خالق کائنات امہِ جسمہٕ خٲطرٕ رزقُک استعمال کرِ کہِ أمۍ سُنٛد یہِ جسم کِتھ کٔنۍ روزِ صحت مند، یہِ کیازِ گژھِ نہٕ بٮ۪مار، أمۍ سُنٛد چشمہٕ کِتھ کٔنۍ روزن سلامت، اَتھٕ کِتھ کٔنۍ روزن سلامت، یادداشت کِتھ کٔنۍ روزِ سلامت۔ أسۍ چھِ کران طبیبن کُن رجوع، اَسہِ ؤنِو حظ فلٲنۍ رِزق، حافظہٕ گژھِ صحیح روزُن، ہاں، دِل گژھِ صحیح روزُن، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ پس فرماوان، ییٚمہِ ساتہٕ خالقِ کائنات یتھ فانی جسمس خٲطرٕ أمۍ سٕنٛدِ یِنہٕ برونٛٹھٕے أمۍ سٕنٛدِ رِزقُک بندوبست کرِ۔ کِتھ کٔنۍ چھُ مُمکِن یہِ خالق حکیم و عالم و قادر أمِس انسانس، یُس ہمیشہٕ خٲطرٕ روح روزن وول چھُ، ییٚمۍ سٕنٛز زندگی و بقا آخرتس منٛز أتھۍ روحس پٮ۪ٹھ أمۍ سٕنٛز محتاج چھِ، اور یہِ اَمہِ پتہٕ فنا گژھِ نہٕ کینٛہہ، بلکہِ منتقل گژھِ، آیا اتھ روحس خٲطرٕ آسہِ نا کانٛہہ رِزقا أمۍ خالقِ کائناتن تھوٚومُت؟ گوٚو، ییٚمہِ ساتہٕ یتھ جسمس خٲطرٕ یتھ فٲنی چھُ گژھُن، اتھ تہِ چھُ رِزقٕچ ضروٗرت۔ وۄنۍ ہُہ جسم، ہُہ روح، یتھ نہٕ فنا چھُ گژھُن کینٛہہ، بلکہِ ہمیشہِ چھُ زِندٕ روزُن، گوٚو، اتھ تہِ گژھِ کانٛہہ رِزقا واتُن، یُس اتھ بٮ۪مار نہ گژھنہٕ نِش رُکایہِ، صحیح سلامت تھایہِ۔ فرماوان، اوے چھُ ونان، رِزقس چھُ وسیع معنی۔ اکھ گوٚو یِہوٚے ظٲہری رِزق، بیٛاکھ رِزق چھُ معنوی رِزق۔ عبادتن منٛز لذت تہٕ مزٕ یُن، سکوٗن یُن، یہِ تہِ چھُ انسان سٕنٛدِ خٲطرٕ رِزق۔ ہاں، ذکرِ محمد و آلِ محمد کرُن، یہِ تہِ چھُ رِزقس منٛز۔ تلاوتِ قرآنس منٛز سکوٗن یُن، یہِ تہِ چھُ أمِس انسان سٕنٛدِ خٲطرٕ رِزق۔ بس فرماو، رِزقس چھُ وسیع معنی، یعنی اگر أمِس انسانس روحس خٲطرٕ غذا چھُ ضروٗرت، فرماوان چھُس، الصلاة معراج المؤمن، یہِ نماز چھِ أمِس خٲطرٕ معراج، یعنی أمۍ سُنٛد یہِ روح، یہِ لبہِ اَمہِ سۭتۍ، یہِ گژھِ صحت مند۔ یہِ جسم گژھِ کھٮ۪نہٕ سۭتۍ صحت مند، مگر روح گژھِ نہٕ اَمہِ کھٮ۪نہٕ سۭتۍ صحت مند کینٛہہ۔ یہِ گژھِ نہٕ کُنہِ تہِ جایہِ کانٛہہ انسان عاقل، یہِ گژھِ کٲنٛسہِ ڈاکٹرس دپہِ، جناب، مےٚ نہ حظ چھُنہٕ نمازِ منٛز لذت یِوان، مےٚ چھُنہٕ مجلسِ امام حسینس منٛز سکوٗن یِوان کینٛہہ، مےٚ دیٖتو کانٛہہ ٹیبلِٹا تیُتھ، کانٛہہ انجیکشنا تیُتھ، مےٚ گژھِ اتہِ سکوٗن۔ یہِ ڈاکٹر کیٛاہ دِیہِ جواب؟ میون علاج چھُ یتھ جسمس خٲطرٕ، بہٕ چھُس طبیب ییٚمہِ جسمُک۔ ژےٚ ظٲہری جسمس کانٛہہ مسلہٕ چھُے، بہٕ ہٮ۪کہٕ دوا دِتھ، مگر یہِ کہِ بہٕ ہٮ۪کہٕ اپُز ترٲیِتھ، غیبت ترٲیِتھ، مالِ حرامس نِش دوٗری کٔرِتھ، امیُک کانٛہہ دوا چھُنہٕ مےٚ نِش موجوٗد، کانٛہہ انجیکشن چھُنہٕ مےٚ نِش موجوٗد کینٛہہ۔ بس اتھ یِمن بٮ۪مارٮ۪ن خٲطرٕ رِزق کتہِ چھُ؟ فرماوان، اتٮ۪ن چھُ رِزق خالقِ کائناتن تھوٚومُت۔ گۄڈٕنِچی بُنیادی رِزق چھس نماز، ہاں، امہِ پتہٕ روزٕ، امہِ پتہٕ حج، کُلن عبادات یوٚتن تام أسۍ واتو، واجباتن پٮ۪ٹھ عمل کرٕنۍ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ رِزق بنان اتھ روحس۔ کُلن معنویات منٛز رِزق۔ ہاں، غریٖبس مدد کرٕنۍ، أمِس چھُ امہِ سۭتۍ خوشی میلان دِلس۔ دپان، یہِ خوشی میلٕنۍ، یہِ چھُ أمۍ سٕنٛدِس روحس خٲطرٕ رِزق۔ ولو نتہٕ کیٛاہ کوٚرُن استعمال؟ مالِ دُنیا، رۄپیہِ 1000 تُلُن، یہِ کوٚرُن أمِس غریٖبس حوالہٕ۔ مگر تراوت کتھ مِلے؟ روحس۔ وۄنۍ چھُ بس مُمکِن چھُ تُہۍ کٔرِو اسباب ظٲہری دُنیاہٕکۍ استعمال، مگر رِزق میلہِ اُخروی۔ رِزق کتھ میلہِ؟ روحس میلہِ۔ تُہۍ کٔرِو یہِ دسترخوان استعمال ظٲہری دُنیاہُک، مگر تراوت میلہِ دِلس، روحس۔ ہاں، یہِ چھُ ذِکر کران، تلاوت قرآن کران، تسبیح کران، یتیٖم کورِ مدد کران، دپان أمِس چھُ خوشی میلان، یہِ چھُ أمۍ سٕنٛدِس روحس خٲطرٕ رِزق۔ امہِ پتہٕ فرماوان، اور سب سے افضل رِزق یُس چھُ یِمن ارزاقن منٛز، سُہ چھُ محبت محمد و آل محمد علیہ الصلوۃ والسلام۔ فرماوان، کیازِ اتھ رِزقس برابر کانٛہہ رِزقا چھُنہٕ۔ یورٕ دُنیہٕکۍ تمام رِزق تُہۍ تھٲیِو اتھس منٛز، اور یورٕ آسہِ فقط محبت اہل بیت علیہم السلام۔ ظٲہرن کیٛاہ چھُ محبت؟ اظہار، علاقہٕ کرُن۔ جناب، ییٚمہِ ساتہٕ بہٕ نامِ حسین چھُس پران، مےٚ حظ چھُ خوشی گژھان۔ ییٚمہِ ساتہٕ بہٕ مصیبت امام حسین چھُس پھِران، مےٚ چھُ اوٚش وسان۔ یہِ کیٛاہ چھُ نِشٲنی؟ یہِ چھِ نِشٲنی محبتٕچ۔ مگر فرماوان تعلیٖمات، روایات، نہ، یہِ چھُنہٕ فقط محبت کینٛہہ، بلکہِ یہِ چھُ رِزق تۄہہِ۔ اور سب سے افضل رِزق حظ چھُ یِہوٚے تۄہہِ خٲطرٕ۔ اگر یورٕ دُنیہٕکۍ تمام ارزاق آسن، مُمکِن چھُ روحٕکۍ رِزق تہِ آسنس، عبادت تہِ آسٮ۪س، حج تہِ آسٮ۪س، صوم و صلات و تمام اطاعت پروردگار آسٮ۪س، مگر محبت اہل بیت آسہِ نہٕ کِہیٖنۍ۔ دَپان فٲنی، توتہِ میلہِ نہٕ سُہ رزق یۄس أمِس لذت گژھِ، سکوٗن گژھِ نمازِ منٛز میلُن، سُہ میلہِ نہٕ۔ یُس حجس منٛز سکوٗن و اطاعتس منٛز گژھٮ۪س میلُن، امہِ رزقہٕ ورٲے ہیٚکہِ نہٕ میلِتھ۔ اگر پٔزۍ پٲٹھۍ روحی غذاہن تہٕ ظاہری جسمی غذاہن، یِمن ارزاقن تۄہہِ تکمیل چھُ دِنۍ، یِم محفوظ تھاوُن چھُ، اتھ چھُ رزق محبت اہل بیت علیہم الصلوۃ والسلام ضروٗری۔ کیازِ امہِ ورٲے چھُنہٕ یِم رزق ہٮ۪کان زِندٕ روٗزِتھ کینٛہہ۔ یہِ نمازِ منٛز لذت، اطاعت پروردگار، تلاوت قرآن، سکوٗن، اطاعت، تمام چیٖز، یِم چھِ تیٚلہِ حیات رٹان، تٔتی چھِ کھسان یِم کُلۍ، ییٚتٮ۪ن تلہٕ بُنیاد محبت اہل بیتٕچ آسہِ۔ ییٚتٮ۪ن خاک تلہٕ آسہِ بُنیاد رزق محبت اہل بیتٕچ۔ اَوے ییٚتٮ۪ن یہِ آسہِ، مُمکِن آسہِ ظٲہِرن عبادتن منٛز آسہِ ہیوٚر ووتمُت، مگر تِتھ کٔنۍ چھُ وَتہِ پتہٕ ڈلان، اِنسانس چھُنہٕ فِکرے تران۔ کیازِ رزق چھُنہٕ روٚٹمُت، مگر بُنیاد چھَس نہٕ اصلی ارزاقن نِش کینٛہہ۔ کیازِ ییٚتٮ۪ن رزق چھِ یِم رٹان، یِمن اہل بیتن زیارت جامع کبیرس منٛز خطاب چھُ کران کہِ یِم چھِ تِم، یِم واسطۂ فیض چھِ مخلوقس تہٕ خالقس درمیان۔ یعنی یِہنٛدے دربار چھُ تمام فیوضات کائناتس میلان۔ گوٚو رزق تہِ میلہِ أتی، ہاں، اطاعتُک توفیق تہِ میلہِ أتی، تمام چیٖز گژھن أتی حٲصِل۔ وۄنۍ ییٚمہِ ساتہٕ نہٕ اِنسان اَتھ دربارس منٛز پانہٕ اوسُے، گوٚو اَتٮ۪ن ہُہ سکوٗن و اطاعت و تمام چیٖز میلن نہٕ کینٛہہ۔ اگر چھُ وۄنۍ کٲنٛسہِ نِش، یعنی یہِ چھُ فقط ادعا کران، حقیٖقت چھُنہٕ۔ کیازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، فرماو، "من رزق اللہ حب الائمة من اہل بیتی۔" أسۍ دَپو، نہ حض جناب، تُہۍ چھِو وَنان پانہٕ، یہِ ہسا چھُ رزق، یہِ چھُ محبت، علاقت چھُ بس۔ أسۍ زاے مثلاً محبان اہل بیتن ہٕنٛدِس گرس منٛز، اَوے چھُو تۄہہِ امام حسین محبت أتھۍ سۭتۍ۔ مگر پیغمبر خاتم النبیین صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، صاحب لولاک ما ینطق عن الہوی ان ہو الا وحی یوحی، فرمٲیش کران، یہِ چھُ محبت اہل بیتس پیغمبر ناو دِوان رزقُک، یہِ چھُ رزق۔ فرماوان کیٛاہ؟ "من رزق اللہ حب الائمة"، خدا ییٚمِس رزق کرِ عطا۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کُس حض رزق چھُ فرماوان؟ فرماوان، میانٮ۪ن اہل بیتن ہُنٛد محبت، یہِ ہسا چھُ رزق۔ ہر کٲنٛسہِ ائمہ سُنٛد نہٕ کینٛہہ، پیغمبر چھُ سۭتی قید انان۔ کیازِ امام چھُ اَسہِ وسیع معنی اصطلاحس منٛز۔ اکھ امام چھُ امام ہادی، یُس ہدایتُک امام چھُ، بیٛاکھ امام چھُ امام ضال۔ چونکہ پگاہ کائناتو یِم قلم تُلن وٲلۍ اتھ حدیثس پننہِ آیہِ تفسیر کرن، پیغمبر چھُ سۭتی قید انان۔ ہر کٲنٛسہِ امام سُنٛد رزق، محبت چھُنہٕ رزق کینٛہہ، بلکہ کُس؟ من اہل بیتی، میانٮ۪ن اہل بیتن منٛز یِم امام چھِ، یِہُنٛد رزق ییٚمِس خدا عطا کرِ۔ گوٚو دوٚیِم چیٖز کہِ ہر کٲنٛسہِ چھُنہٕ یِوان دِنہٕ ییٚمِس یہِ خدا عطا کرِ۔ گوٚو پانس تام چھُنہٕ کینٛہہ، آ، پانس تام چھُ کہِ اتھ لایق بنایہِ کہِ خدا ترٛایہِ أمۍ سٕنٛدِس دِلس منٛز۔ گوٚو عطا کُس چھُ دِوان؟ خالق کائنات۔ زندگی کُس دِوان؟ خالق کائنات۔ ییٚمہِ دُنیا کُس نِوان؟ خالق کائنات۔ بس فرماو، ییٚتٮ۪ن اِنسان سٕنٛدِ روحٕچ حیات آسہِ، یہِ گژھِ اِنسان پانے ما حٲصِل کرُن کِنہٕ یہِ تہِ گژھِ کانٛہہ دِنہٕ وول آسُن؟ دِنہٕ وول چھُ خالق کائنات۔ فرماو، أمِس اِنسانس کیٛاہ گژھِ؟ فقد اصاب خیر الدنیا والآخرہ۔ ییٚمِس نِش یہِ رزق ووت، گویا أمِس نِش آو دُنیا و آخرتٕچ تمام نیکی۔ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم فرماوان، گویا ییٚمِس نِش رزق اہل بیت ووت، أمِس نِش چھُ دُنیا تہِ، آخرت تہِ۔ یعنی أمِس دُنیہٕچ تمام نیکی آسن ژھانٛڈٕنۍ، یِم چھِ أتھۍ رزقس منٛز۔ أمِس آخرتُک تمام درجات آسن ژھانٛڈٕنۍ، یِم چھِ أتھۍ رزقس منٛز۔ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم فرماوان، گویا ییٚمِس نِش نہٕ یہِ رزق چھُ ووتمُت کینٛہہ، ییٚمِس نہٕ خالقن یہِ رزق عطا چھُ کوٚرمُت کینٛہہ، أمِس نِش چھُنہٕ دُنیہُک خیر۔ ہاں، کیٛازِ اَسہِ چھُ جملاتن منٛز یِوان زٕ چیٖز، اکھ گوٚو منطوق، بیٛاکھ گوٚو مفہوم۔ ییٚمہِ ساتہٕ أسۍ دَپو جناب، اگر جناب لُکھ سمے تیٚلہِ حض لگہِ مجلس، یعنی مسلہٕ کیٛاہ گوٚو؟ اگر نہٕ لُکھ سمے تیٚلہِ لگہِ نہٕ وُنہِ مجلس، یہِ چھُ مفہوم اَمیُک۔ پیغمبر صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ فرمٲیش کرِ، ییٚمِس رزق محمد آل محمد علیہ السلام عطا یی کرنہٕ، أمِس نِش چھُ دُنیا و آخرتُک خیر۔ یعنی ییٚمِس نِش نہٕ یہِ رِزق چھُ، تٔمِس نِش چھُنہٕ خیر، یعنی أمۍ سُنٛد دُنیا تہِ چھُنہٕ خیر و آباد، آخرت تہِ چھَنہٕ۔ بس فرماوان، یہِ کُس چھُ دِوان ناو اَتھ رِزقُک؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ دَپان، ییٚمہِ ساتہٕ رِزق چھُ، آیا یہِ رِزق چھا أسۍ پننہِ مرضی کران؟ دَپان، نہ۔ چونکہ ییٚمہِ ساتہٕ عطا کرِ خالق کائنات، ہاں، دِیہِ سُہ، گوٚو یہِ اظہار محبت سون کرُن، یہِ تہِ گژھِ تٔمۍ سٕنٛدے حُکمہٕ آسُن۔ اَوَے چھُ خالق کائنات قرآنس منٛز اَسہِ اشارٕ کران، قل یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن اُمتین ؤنِو حض، یِم یِوان چھِ تُہنٛدِس درس پٮ۪ٹھ، یا رسول اللہ، ژےٚ حض ہیٚچھنٲیِتھ أسۍ خۄدا، توحید، رسالت، معاد، قرآن، اسلام، انسانیت۔ یا رسول اللہ، أسۍ حض دِموے وۄنۍ اُجرت رسالتٕچ، اَمیُک معاوضہٕ کروے عطا۔ أسۍ ٲسۍ جہالتس منٛز، أسۍ بنے انسان، أسۍ ٲسۍ بت پرست، اَسہِ لوٚب خۄدا، أسۍ بنے موحد۔ أسۍ ٲسۍ نہٕ پیغمبرن پرزناوٲنی، مگر ژےٚ أنِتھ درے رسالتس پٮ۪ٹھ تہِ۔ اَسہِ اوس نہٕ معاد و آخرت پَیی، مگر ژےٚ کرنٲوٕتھ تِمن ہٕنٛز پہچان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ ؤنۍتو، أسۍ چھِ یژھان اَمِچ اُجرت دِنۍ۔ آیہِ کریمہ چھُ پٮ۪ٹھَے نٲزِل گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یعنی پیغمبرس تہِ چھُنہٕ اختیار اَتٮ۪ن کینٛہہ، کیٛاہ ہیٚکہِ اجر رسالت منٛگِتھ۔ کیٛازِ خالق پیغمبر چھُ آمُت تٔمۍ سٕنٛدِ طرفہٕ منتخب کرنہٕ، انتخاب کرنہٕ۔ گوٚو اُجرت تہِ منٛگہِ سُے، یہِ کینٛژھا پیغمبری ہُنٛد پیغام واتناوُن چھُ، سُہ تہِ کرِ خالق کائنات أمِس پانے امر۔ ییٚمہِ ساتہٕ رِزق کرِ عطا پانے، گوٚو امر تہِ کرِ سُے، یا رسول اللہ، قل، یِمن ؤنِو حض، لا اسألکم علیہ اجرا۔ مےٚ چھُنہٕ تۄہہِ نِش کانٛہہ اجر رسالت ضروٗرت، الا المودة فی القربی، فقط محبت فی القربی، محبت اہل بیت علیہم الصلوۃ والسلام۔ عجیب منطق چھُ اتٮ۪ن خالق کائنات۔ اگر باقین جاین وٕچھان چھِ، دَپان جناب، نماز کیٛازِ حض وٲجِب؟ کیٛازِ سا یہِ چھُ بندس تہٕ خالقس درمیان ملاقات۔ أمۍ بندن کٔرِو تۄہہِ زندگی عطا، أمۍ خالقن کٔرِو تۄہہِ زندگی عطا، أمۍ دیُتنو صحت، رزق، تمام چیٖز۔ لہذا تۄہہِ پٮ۪ٹھ ہسا چھُ وٲجِب بنان کہِ تُہۍ ترٛٲیِو ڈٮ۪کہٕ أمِس خۄدایس۔ یعنی بندگی کٔرٕن عطا، زندگی دِژٕن، اُجرت چھُ منٛگان عبادت، نماز۔ ہاں، دپان چھُ تقویٰ دِمو، اُجرت چھُ کیٛاہ؟ روزٕ چھُ درٕ۔ صاحب استطاعت مال دیُتمو، اُجرت کیٛاہ چھُ؟ حج بیت اللہ چھُ انجام دیُن۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بار الہا، اگر سارنٕے جاین عبادتُک تقاضہٕ کوٚرُتھ، نماز وٲجِب کٔرِتھ، روزٕ وٲجِب کٔرِتھ، حج وٲجِب کوٚرُتھ، اطاعت وٲجِب کٔرِتھ، مگر اجر رسالتس منٛز کیٛازِ چھُ فقط ونان مودت، فقط محبت؟ اتٮ۪ن تہِ ونہِ ہا، یِمن ؤنِو حض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن ؤنِو اجر رسالت چھو دِنۍ، پٔرِو نماز، زٕ زٕ رکعت ٲسِو پیغمبرس ہدیہ کران نماز۔ ہاں، یِتھ کٔنۍ تہِ ہیٚکہِ ہا ؤنِتھ۔ نہ حض، اکھ قربٲنی دِیِو پیغمبر سٕنٛدِس ناوس پٮ۪ٹھ، صدقات دِیِو پیغمبر سٕنٛدِس ناوس پٮ۪ٹھ، فلٲنۍ عبادت، اکھ نماز مخصوٗص کٔرِو یۄس بطور اجر رسالت آسہِ یِوان پرنہٕ۔ مگر اتٮ۪ن چھُنہٕ کُنہِ عبادتُک تقاضہٕ کران، بلکہِ ونان چھُ محبت۔ پروردگارا، یہِ محبت کیازِ کوٚرُتھ أتی یوت اُجرت بطور معاوضہٕ موٚنگُتھ؟ باقین ہر کُنہِ جایہِ اطاعت، ہر کُنہِ جایہِ عبادت۔ شاید خالق کائنات جواب دی، دپہِ، اے مؤمن، اے قرآن خوان، اے امتی جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بہٕ خالقا چھُس حکیٖم، میون ہر کانٛہہ فعل چھُ حکمت نِش چھُنہٕ خٲلی۔ یہِ محبت اجر رسالتُک، یعنی محبت اہل بیت، یعنی اگر نہٕ یہِ محبت ژےٚ آسی، ژٕ نہ ہٮ۪ککھ نہٕ صحیح توحید تہِ حٲصِل کٔرِتھ کینٛہہ۔ اگر نہٕ یہِ محبت آسی، رسالت ہٮ۪ککھ نہٕ سمجھِتھ کینٛہہ۔ اگر نہٕ یہِ محبت ژےٚ آسی، اتھ درِ اہل بیتس پٮ۪ٹھ یِتھ قرآن تہٕ قرآنٕچ تعلیٖمات ہٮ۪کن نہٕ چٲنِس دِلس منٛز منور گٔژھِتھ کینٛہہ۔ اگر نہٕ محبت اہل بیت آسی، ژٕ ہٮ۪ککھ نہٕ قیامتُک فلسفہٕ تہِ سمجھِتھ کینٛہہ۔ غرض یہِ کہِ اسلامُک الفہٕ پٮ۪ٹھٕ میٖمس تام ژٕ ہٮ۪ککھ تیٚلہِ سمجھِتھ، ییٚلہِ محبت اہل بیت۔ یوٚتَن تام نہٕ محبت آسہِ، یِم سٲری چیٖز چھِ توٚتَن تام نامُکمل۔ بس بہٕ چھُسے ژےٚ وٲجِب کران، حُکمِ خۄدا چھُ، بس أسۍ کرو یہِ انجام۔ ہو، ییٚمہِ ساتہٕ وۄنۍ حُکمِ خۄدا آو، گوٚو أسۍ چھِنہٕ یہِ پانہٕ محبتُک اظہار کران، اطاعت پروردگار۔ پیغمبر چھُ فرماوان، یہِ چھُ رزق۔ رزقس چھُ وۄنۍ خصوٗصیت اثر، ییٚمِس یہِ رزق دِنہٕ آو، أمِس گژھِ اثر تہِ ضروٗری آسُن۔ ہاں، کٲنٛسہِ کھیوٚو دۄن دۄہن کانٛہہ چیٖز، اثر چھُس۔ وۄنۍ ییٚمِس رزقِ محبت محمد و آل محمد علیہم السلام، پروردگارا، اَسہِ چھا یہِ محبت سۭتۍ تان تھاوُن کِنہٕ برونٛہہ کُن چھُ پکُن؟ دپان، مےٚ کوٚر استعمال جملہٕ اتٮ۪ن مودت یوت، محبت یوت، مگر محبت چھُ مقدمہٕ امیُک، امِچ انتہا چھِ اطاعتس پٮ۪ٹھ۔ یہِ محبت کٔرِو تُہۍ اظہار، مگر یہِ چھُ تیُتھ رزقا، یہِ دی نہٕ تۄہہِ محبتسٕے منٛز روزنہٕ، یہِ کڑِ محبت منٛز نٮ۪بر، یہِ واتنایہِ تۄہہِ اطاعت رسالتس تہِ، اطاعت امامس تہِ، اطاعت خالق کائناتس تہِ۔ کیٛازِ قرآن چھُ بیٚیہِ جایہِ اشارٕ کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن ؤنِو حض، یِم ونان چھِ أسۍ چھِ محبت کران، قل ان کنتم تحبون اللہ فاتبعونی۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن ؤنِو کہِ اگر تُہۍ ونان چھِو کہِ أسۍ چھِ محبت خدا کران، خدایس سۭتۍ محبت کران، پس کٔرِو میٲنۍ اطاعت، فاتبعونی، اطاعت۔ دپان چھُ نا خۄش گژھکھ جناب، اسہِ موٚنگُکھ آسان تریٖن اجر۔ دوٚپُکھ جناب، فقط محبت تھٲیِو دِلس منٛز، یِہوٚے چھُ اجر رسالت، تُہۍ وٲتِو جناب خیر الدنیا و آخرتس۔ نہ، قرآنس چھُ تفسیٖر کران قرآن۔ اکٲے آیت پٔرِتھ کٔرۍ ژےٚ نہٕ فتوا تہٕ نتیٖجہٕ۔ کٲنٛسہِ شخص اوس دَپان، جناب، نٮ۪ماز کیٛازِ حض چھُکھ نہٕ پران؟ دوٚپمَس، قرآن چھُنہ وَنان نٮ۪ماز چھَنہٕ پَرٕنۍ کینٛہہ، نٮ۪مازِ نزدیٖک مہ گٔژھِو۔ دوٚپمَس، کَتہِ چھُ وَنان قرآن؟ دوٚپمَس، قرآن چھُ خطاب کران، لا تقربوا الصلاة، نٮ۪ماز مہ گٔژھِو قریب کینٛہہ۔ دوٚپمَس، یہِ آیتے پٔرِتھ پَتہٕ برونٛہہ کُن تہِ پَکُس، وَأَنْتُمْ سُکَارَىٰ، یہِ تہِ کر تِلاوت، کہِ تَمہِ ساتہٕ مہ گٔژھِو نٮ۪مازِ نزدیٖک، ییٚمہِ ساتہٕ تُہۍ مُسکِر ٲسِو، مَس ٲسِو۔ اوے چھُ وَنان، اکھ آیت رٔٹِو تۄہہِ، اَمہِ پتہٕ کٔڑِو نتیٖجہٕ، یہِ چھُنہٕ قرآنٕچ تفسیٖرُک حق ادٲیی کینٛہہ۔ ییٚتٮ۪ن چھُ وَنان مودت، دَپان چھُ مؤمن، مُسلمان، یہِ نا خۄش گژھکھ جناب، محبت چھُ کرُن، دِلس منٛز تھوو محبت، بس یہِ چھُ کٲفی۔ قل ان کنتم تحبون اللہ فاتبعونی۔ حقیقت محبت چھُ یعنی یُس اطاعت کرنا، اطاعت ورٲے چلہِ نہٕ۔ نتیٖجہٕ کیٛاہ نیرِ؟ یحببکم اللہ۔ ییٚمہِ ساتہٕ تُہۍ ادعایہِ محبت کٔرِو، اَمہِ پتہٕ پیروی تہِ کٔرِو، اطاعت تہِ کٔرِو، نتیٖجہٕ نیرِ یحببکم اللہ، خدا تہِ تھایہِ تۄہہِ پتہٕ دوست۔ یِہوٚے نتیٖجہٕ چھُ کتٮ۪ن؟ اجر مودت اہل بیتس منٛز۔ ادعا کرو محبت اہل بیتُک، دپان چھُ فاتبعونی، بس سٲنۍ اطاعت کٔرِو۔ اتے ننہِ محبت چھا پٔزی کِنہٕ نہ۔ یِتھ کٔنۍ پیغمبرس خطاب چھُ گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ یِم اَکہِ دۄہ اوس اکھ مُسلمان یِوان خدمتِ پیغمبر، یا رسول اللہ مسلہٕ حض چھُ، یا رسول اللہ سوال حض چھُ، صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ صلی اللہ علیہ، فلٲنۍ قضیہِ، دۄہ راتھ ٲسۍ آسان پیغمبر سٕنٛدِس خدمتس منٛز۔ آیہِ گٔے نٲزِل، یا رسول اللہ، اے مُسلمانو، وۄنۍ ہیٚکِو نہٕ توٚتَن تام پیغمبرس سۭتۍ مُلاقات کٔرِتھ، یوٚتَن تام نہٕ صدقہٕ گۄڈٕ دِیِو۔ اوٚتام ٲسۍ سٲری کران، یا رسول اللہ، فدا سپنو، میون مول موج فدا، صبح شام أتی بِہِتھ میون فدا، زُو میون فدا، فلٲنۍ چیٖز فدا۔ مگر یا آیہِ گٔے نٲزِل، یِمن ؤنِو، اے مُسلمانو، تَمے ساتہٕ ہیٚکِو وۄنۍ پیغمبر سٕنٛدِس خدمتس منٛز یِتھ، سوال کٔرِتھ، ییٚمہِ ساتہٕ وۄنۍ گۄڈٕ صدقہٕ۔ دَپان، دوٚیمہِ دۄہ چھُ وٕچھان، علی مرتضیٰ علیہ الصلوۃ والسلامس ورٲے چھُنہٕ کانٛہہ درِ پیغمبرس کُن پکان۔ پیغمبر چھُ صدقات دِوان، یِوان خدمتِ رسول صلی اللہ علیہ، یعنی چھٲنۍ لٔج أتی۔ کُس چھُ پٔزۍ پٲٹھۍ وَنان زُو ووٚنمَے حض، کُس چھُ وَنان زبانہٕ سۭتۍ۔ اَوَے چھُ وَنان محبت، یعنی سٲری وَنان محبت، محبت۔ بہتریٖن اجر، أسۍ حض چھِ اجر رسالت دِوان، آ، محبت چھِ کران۔ مگر دَپان چھُ محبت یعنی فاتبعونی، امام حسین وَنان، پس میٲنۍ اطاعت کر۔ یُس وۄنۍ اطاعتس تام واتہِ، یہِ چھُ حقیٖقی محبت۔ نتیٖجہٕ کیٛاہ نیرِ؟ دَپان چھُ، ییٚمہِ ساتہٕ تُہۍ اطاعتس تام پان واتنٲیِو، یحببکم اللہ، خدا تہِ چھُ محبت کران۔ ییٚمہِ ساتہٕ امام حسینٕنۍ اطاعت گژھِ، امام حسین کرِ اورٕ تہِ محبت۔ ہاں، ییٚمہِ ساتہٕ بہٕ بندٕ، معموٗلی بندٕ ہٮ۪کہٕ کٲنٛسہِ بجہِ شخصیت، سید شہداء امام حسینس سۭتۍ اظہار محبت کٔرِتھ۔ پننہِ جایہِ چھُ یہِ تہِ اکھ رزق، اکھ فلسفہٕ چھُ یہِ کہِ رزق ونو اتھ کیازِ؟ کہِ بہٕ محدوٗد شخصیت، عقلِ ناقص، گۄناہ کار، میٲنِس دِلس منٛز گژھِ تِژھ لامحدوٗد شخصیت تہٕ معصوٗم سُنٛد محبت پٲدٕ۔ بہٕ ہارٕ أمۍ سٕنٛدِس غمس منٛز اوٚش، مےٚ آسہِ أمۍ سٕنٛدِس دِلس منٛز محبت، بہٕ کرٕ مال قۄربان، جان قۄربان۔ ہاں، یہِ چھُ اکھ بٔڑ نعمت کہِ میٲنِس دِلس منٛز آسہِ یِتھِس بڑِ شخصیت ہُنٛد محبت۔ گوٚو وۄنۍ ییٚمہِ ساتہٕ أسۍ اظہار محبت کرو، السلام علیک یا رحمت الواسعہ، وسیع رحمت وول امام حسین علیہ الصلوۃ والسلام سُنٛد دربار۔ ییٚمہِ ساتہٕ یورٕ ما محبتُک پیغام کانٛہہ سوزِ، مُمکِن چھا امام حسین علیہ الصلوۃ والسلام سوزِ نہٕ اورٕ پیغام محبت؟ اصلاً مُمکِنٕے چھُنہٕ۔ ییٚمہِ ساتہٕ خۄدایَس سۭتۍ محبت کرو، خۄدا تہِ چھُ اورٕ دَپان، بہٕ ہسا بندٕ چانہِ کھۄتہٕ زیادٕ محبت۔ وۄنۍ ییٚمہِ ساتہٕ امام حسینَس سۭتۍ کانٛہہ محبتُک اظہار کرِ، امام حسین تہِ چھُ اورٕ یِمن بندن سۭتۍ محبت۔ یہِ کۭژاہ بٔڑ رزق تہٕ نعمت چھُ پتہٕ۔ انسان کرِ یورٕ محبت، محدوٗد محبت، ناقص محبت، اورٕ کرِ یحببکم، امام حسین تہِ محبت أمِس محبس، یُس وۄنۍ محبوب امام حسین علیہ السلام بنہِ۔ أمِس چھا پتہٕ دربارس منٛز، دُنیاہس منٛز، آخرتس منٛز کُنہِ چیٖزٕچ ضروٗرت؟ سیدا شباب اہل الجنہ۔ مےٚ چھُ سیدِ شباب اہل الجنہ پسند کران، محبت کران۔ گوٚو آخرت، دُنیاہس منٛز واسطۂ فیض یِم۔ وۄنۍ ییٚمہِ ساتہٕ مےٚ یِم پسند کرن، یعنی دُنیا، اوے فرمو پیغمبر، أمِس نِش چھُ خیر دنیا والآخرہ۔ یعنی نتیجہٕ کیٛاہ چھُ؟ مگر اتھ حدس تام گژھِ واتُن محبتس منٛز کہِ اورٕ ییٚمِس سۭتۍ محبت کران چھُ، یہِ تہِ گژھِ اورٕ محبتُک اظہار۔ یہِ تہِ گژھِ وَنُن، رحم اللہ امرأ، رحم اللہ عبدا من احیا امرنا۔ خدا کٔرِن رحمت تِمن عزادارن پٮ۪ٹھ، کینٛہہ روایات مختلف چھِ بیان کران، یا مختلف اصحابن أسۍ وٕچھان، اَمہِ پتہٕ ٲسۍ وَنان، خدا تھٲیِن أمِس سلامت، خدا کٔرِن رحمت أمِس پٮ۪ٹھ، یہِ چھُ سٲنۍ خدمت کران۔ یہِ اظہار محبت۔ وۄنۍ ییٚمہِ ساتہٕ امام حسین علیہ السلام مےٚ سۭتۍ محبت کرِ، دَپان چھُ، ییٚمہِ ساتہٕ تُہۍ وۄنۍ اجر رسالت دِیِو محبت، تۄہہِ کیٛاہ چھُ میلان؟ تُہُنٛد دُنیا تہِ چھُ آباد گژھان، آخرت تہِ آباد۔ یعنی تُہۍ چھِو نٔو حیات لبان۔ وۄنۍ ییٚمہِ ساتہٕ امام حسین اورٕ اکھ پرٛو، اکھ کِرن ترٛایہِ پنٕنۍ، یہِ انسان کوٚت واتہِ؟ یورٕ محبتُک نتیجہٕ چھُ، یہِ چھُ واتان عرشس پٮ۪ٹھ۔ ہاں، یہِ چھُ لبان دُنیا و آخرت۔ وۄنۍ اگر اورٕ اکٕے نظر پیٚیہِ انسانس، یہِ کوٚت واتہِ یہِ انسان؟ أمِس چھُنہٕ پتہٕ کانٛہہ حد کِہیٖنۍ۔ یہِ کتھ درجس واتہِ، یہِ کتھ اطاعتس واتہِ۔ بس فرماوان، یہِ محبت، یعنی رزق، رزقُک ناو تہِ دِوان پیغمبر، اجر رسالت مودت۔ کیازِ؟ کیازِ دپان چھُ، امہِ محبت ورٲے، یعنی یُس تۄہہِ اطاعت چھُ حقیقت، امہِ ورٲے ہیٚکِو نہٕ تُہۍ اسلامُک الف تہِ سمجھِتھ۔ بہٕ خدا چھُس اوے محبت اہل بیت اجر رسالتس برابر انان، کیازِ یُس نہٕ گۄڈٕ دربار اہل بیتس پٮ۪ٹھ یی، یہِ ہیٚکہِ نہٕ دربار رسالتس منٛز تہِ دٔرِتھ کینٛہہ۔ یُس نہٕ دربار رسالتس منٛز تہِ دٔرِتھ ہیٚکہِ، سُہ ہیٚکہِ نہٕ دربار توحیدس منٛز تہِ دٔرِتھ کِہیٖنۍ، ہیٚکہِ نہٕ دٔرِتھ۔ بس فرماو، ییٚمِس یہِ رزق گوٚو، من رزق اللہ، خدا چھُ دِوان، یعنی ییٚمہِ بانہٕ اتھ لایق آسہِ بنومُت کہِ أمِس یی رزق دِنہٕ، أمِس یی عطا کرنہٕ۔ توفیق چھُ اتٮ۪ن ضروٗرت۔ آیا جبر چھا خداے سٕنٛدِ طرفہٕ، ییٚمِس خۄش کرٮ۪س تٔمِس دی؟ دپان نہ، جبر چھُنہٕ۔ اختیار چھُ انسانس۔ یہِ کوٗتاہ بانہٕ وہرایہِ یورٕ، کوٗتاہ پاک بانہٕ تھایہِ اورٕ، یہِ پاک ہستی، پاک رزق اتھ منٛز۔ اتٮ۪ن چھُ بانہٕ تھاونٕچ ضروٗرت۔ فرماوان، یہِ بانہٕ کتٮ۪ن کٔرِو تُہۍ پاک؟ یہِ ظرف کتٮ۪ن کٔرِو تُہۍ پاک؟ ظرف گژھِ ییٚتھۍ درسگاہس منٛز پاک۔ یہِ چھُ طاہر کرُن ییٚتی۔ امہِ پتہٕ چھُ یہِ رزق رٹُن، یہِ محبت اہل بیت۔ ییٚمِس وۄنۍ میلیو، فرماوان پیغمبر صلی اللہ علیہ وآلہ وسلم، ییٚمِس یہِ رزق میلہِ دُنیا و آخرت۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ کِتھ کٔنۍ تگہِ فکرِ اسہِ چھُ رزق محبت اہل بیت میلیومُت؟ آیا نشٲنی چھا کانٛہہ؟ علامتا چھا کانٛہہ؟ أسۍ وٕچھو یہِ محبت اہل بیت، یہِ چھا بطور رزق اسہِ میلیومُت کِنہٕ أسۍ چھِ فقط زبانی یوت ونان؟ فرماوان، آ، ییٚمہِ ساتہٕ ظاہری رزق تُہۍ کھیٚیِو، اثر چھُ فوراً ہاوان۔ نماز پٔرِو، اثر چھُ پننہِ ہاوان، عبادت کٔرِو، اثر چھُ فوراً ہاوان۔ ییٚمہِ ساتہٕ وۄنۍ رزقِ اہلِ بیت میلہِ، فرماوان روایات، 20 خصلت چھِ أمِس انسانس منٛز پٲدٕ گژھان۔ 10 خصلت چھُ دُنیاہسٕے منٛز، 10 چھُ آخرتس منٛز۔ یِم دُنیاہس منٛز چھِ، تقریباً وقت دی نہٕ توٚتام ساتھ کہِ یِمے 10 خصلت دُنیاہٕچ کرٕ تُہنٛدِس خدمتس منٛز بیان۔ فرماوان گۄڈنِچی خصلت، ییٚمِس یہِ رزقِ اہلِ بیت آسہِ عطا آمُت کرنہٕ، گۄڈنِچی خصلت یۄس أمِس منٛز پٲدٕ چھِ گژھان، سُہ گوٚو یہِ کہِ أمِس چھُ لالٕچ گژھان عملہِ کُن۔ الحریص بالعمل، یہِ چھُ بنان عملہِ نسبت لالچی۔ محبت آس، محبت اہلِ بیت۔ نتیجہٕ کیٛاہ چھُس نیران؟ یعنی أمۍ کھیوٚو اکھ چیٖزا کھٮ۪ن، معنوی رزق۔ نتیجہٕ چھُ نیران، یہِ چھُ عملہِ کُن دوران، نمازِ کُن دوران۔ یۄس تہِ عملِ صالح چھُ، یہِ چھُ اتھ منٛز السابقون السابقونن پٲٹھۍ حرکت کران۔ اتٮ۪ن چھُنہٕ پتھ روزان کینٛہہ۔ وۄنۍ گۄڈنِچی خصلت، علامت یۄس دُنیاہس منٛز چھس یِوان، آشکار چھس گژھان۔ کران کیٛاہ چھُ؟ عملہِ نِش چھُنہٕ پتھ ژلان کینٛہہ۔ دپان چھُس، ولہٕ حض عملِ خیر چھُ، فلٲنۍ جوان انُن، یہِ بچاوُن۔ دپان چھُ، بسم اللہ۔ ولہٕ حض جناب نمازِ جماعت چھُ، بسم اللہ۔ ولہٕ حض جناب دعائے کمیلُک محفل چھُ، بسم اللہ۔ یہِ چھُنہٕ دپان، ؤلِو وٲتِن ٲخری یا سریع الرضاہس نِش واتہِ بہٕ تہِ اژٕ اَمے ساتہٕ۔ ہاں؟ ولہٕ حض عزم، عمل کیٛاہ چھُ؟ بہتریٖن عمل ذکرِ محمد و آلِ محمد علیہم الصلوۃ والسلام۔ اگر چھُ ونان اتٮ۪ن نہ حض بہٕ اژٕ، ییٚمہِ ساتہٕ بہٕ وٕچھِ مولوی صٲبن، آغا صٲبن چھُ دستار سایڈس، امہِ ساتہٕ نِمو تشریف۔ یعنی یہِ چھُنہٕ وُنہِ حریص بنیومُت عملہِ کُن۔ گوٚو، ییٚمہِ ساتہٕ نہٕ حریص بنیو عملہِ کُن، گوٚو نتیٖجہٕ ہُتہِ چھُ کتام وُنہِ رزقس منٛز کمی۔ وۄنۍ کٔمۍ سٕنٛدِ طرفہٕ چھِ کمی؟ خۄدایَن کوٚرا نعوذ باللہ کٲنٛسہِ ظُلُم؟ خۄداے سٕنٛدِ طرفہٕ چھُ خیرٕے یوت یِوان۔ یہِ کینٛژھا بدی و شر و تمام یہِ فسادات، یِم چھِ یہِ أسۍ پننیو اتھو کماوان۔ گوٚو، بانس چھُ کتٮ۪ن تام وُنہِ غلاظت لٲرِتھ، ناپاکی چھُ، ظُلمُک کتٮ۪ن تام پھیوٗرا چھُ، یہِ چھُنہٕ اتھ رزقس دِوان اتٮ۪ن ٹھٔہرنہٕ۔ یہِ چھُنہٕ اتھ دِوان ٹھٔہرنہٕ۔ دوٚیِم عمل، دوٚیِم خصلت فرماوان، والورع فی الدین۔ دوٚیِم خصلت أمِس محب اہلِ بیتس یۄس دُنیاہس منٛز ظٲہِر چھُ گژھان، یا محبت اہلِ بیت منٛز نیران چھُ، أمِس نِش سرشار گژھان چھُ، یہِ چھُ دیٖنس منٛز صاحبِ تقویٰ بنان، بے دیٖن چھُنہٕ بنان۔ أمِس چھَنہٕ جُرأت میلان، جناب، بہٕ درٛاس أکِس گٲنٛٹس مرثی پٔرِتھ، یُس پٔتمہِ لٹہِ تہِ ییٚتٮ۪ن شاید عرض کوٚرُم، جناب، وۄنۍ یہِ مےٚ خۄش کرِ، دَپان، نہ، یہِ چھُ بلکہِ زیادٕ تر وۄنۍ باتقویٰ بنان، پرہیزگار بنان۔ کیٛازِ امام حسینُن مقصد چھُ بندٕ تُلُن، یہِ نیُن خۄدایس تام، خۄدایس نِش نہٕ دوٗر کرُن۔ بس فرمو، دوٚیِم خصلت یۄس أمِس انسانس، محب اہلِ بیتس، امہِ رزقُک اثر چھُ، سُہ چھُ یہِ کہِ یہِ چھُ ورع بنان، باتقویٰ بنان، پرہیزگار بنان دیٖنس منٛز۔ ترٛیٚیِم خصلت فرماوان، عبادتن منٛز چھس رغبت تہٕ میل گژھان پٲدٕ۔ اوٚتام تام چھُ نماز پران مجبوٗری سان، روزٕ تھاوان مجبوٗری سان۔ ہاں، دپان، نہ، اگر نہٕ بہٕ دپہٕ نہٕ، نہ جناب، فلٲنۍ چیٖز، دپ جناب، جہنمس منٛز زالن، پگاہ چھُ حساب کتاب دیُن، مجبوٗری سبب چھُ بالآخرہ کران۔ خُمس دِوان مجبوٗری سان، ہتہِ لٹہِ سونٛچان، جناب، وُنی یہِ میسیج 10,000 ژھیٚنۍ، وٲنجہِ پٮ۪ٹھ کٔنۍ تھاوان تہٕ مگر بالآخر دِوان۔ اور بیٛاکھ گوٚو، یعنی یہِ چھُ رغبت سان، مٲلہٕ سان۔ یہِ چھُ آسان پیاران، نہ جناب، ؤریُک حساب کر واتہِ، سالہِ خُمسی کر واتہِ، مےٚ چھُ امام سُنٛد حق الگ کرُن۔ یہِ چھُ آسان پیاران کہِ وقتِ نماز کر واتہِ، مؤذن کر دی صداے اللہ اکبر، بہٕ دورٕ مسجد کُن۔ أمِس چھُ رغبت گژھان پٲدٕ عبادتن منٛز۔ بہٕ وَنہٕ نہٕ کِہیٖنۍ، اَمہِ پَتہٕ چھُ نتیٖجہٕ پانَے رَٹُن۔ یِم 10 خصلت وٕچھو پننہِ پننہِ جایہِ ہر کانٛہہ، کہِ مےٚ منٛز چھا کٔژ چھِ۔ وۄنۍ دَپو نہٕ سارنٕے منٛز آسَن 10، دَہوَے آسَن، مُمکِن چھُ کٲنٛسہِ آسَن اَکٲے، کٲنٛسہِ آسَن پانٛژھ۔ نا اُمید تہِ چھُنہٕ گژھُن۔ اَکٲے رٔٹ، بسم اللہ، اَمہِ پَتہٕ چھُ دوٚیِم رَٹٕنۍ۔ مسلہٕ چھُنہٕ کینٛہہ۔ دَپان جناب، تُہۍ حض چھِو فقط کھوژناوٲنی، تۄہہِ ووٚنوٕ جہنمٕے یوت وٕنیُک تام اَسہِ، کُنہِ دۄہ ؤنۍ تو یہِ جنت تہِ۔ أسۍ کرو نہٕ نا اُمید کینٛہہ۔ مومِن سٕنٛز خصلتٕے چھُ بینِ خوف و رجا، خوف تہِ، اُمید تہِ۔ یہِ چھُ عمل دِوان انجام، مگر خوفِ خۄدا تہِ چھُس آسان۔ ژوٗرِم خصلت فرماوان، ییٚمِس رزقِ محبت اہلِ بیت آسہِ، أمِس چھُ توبس خٲطرٕ آسان جلدی دروازٕ کھٹکھٹاوان۔ یہِ چھُ توبہٕ کران فوراً۔ یہِ چھُنہٕ دپان، جناب، ولہٕ وٕچھو، ییٚمہِ ساتہٕ رِٹایر گژھو، پتہٕ کرو یِم قضا نٮ۪مازٕ۔ یہِ چھُ دپان، میٖراث حض چھُ گرِ، ولہٕ وٕچھو، پتہٕ وٕچھن شُرۍ کرن پانہٕ ؤنۍ پانے حساب۔ یہِ چھُنہٕ پتھ کُن تھاوان، یا نہٕ کٲنٛسہِ ہُنٛد دِل دُکھووُن، غلطی گٔیَس، فوراً چھُ یِوان، استغفر اللہ ربی واتوب الیہ۔ یہِ چھُ توبہٕ کران۔ کیازِ؟ یہِ چھُ تتھ رزقس منٛز گرفتار گژھان، ییٚمہِ رزقٕچ وادی منٛز اکھ راتھ شبِ عاشورہ چھُ امام حسین مہلت منگان۔ کران کیٛاہ چھُ؟ مناجات پننِس پروردگارس سۭتۍ۔ بس دپان، ییٚمِس یہِ رزقِ محبت اہلِ بیت آسہِ، یہِ ہیٚکہِ نہٕ ٲسِتھ، یہِ آسہِ مناجاتو نِش دوٗر، ہاں، دعاہو نِش دوٗر۔ مقام معظم رہبری حفظہ اللہ فرماوان، اصلاً انسان سٕنٛز بدبختی چھِ اتے پٮ۪ٹھ شروع گژھان، ییٚمہِ ساتہٕ یہِ وٕچھان چھُ پنُن پان آسٲیشہِ منٛز۔ وٕنکیٚس چھُ جاب تہِ اصل، بٮ۪مار تہِ چھُنہٕ کٕہٕنۍ، اولاد تہِ، سورُے چیٖز چھُ، لہذا مےٚ چھَنہٕ وٕنکیٚس منٛز دعا ہن ہٕنٛز ضروٗرت۔ فرماوان یِہوٚے چھُ، ییٚمہِ ساتہٕ أمۍ ووٚن کہِ مےٚ چھَنہٕ دعا ہن ہٕنٛز ضروٗرت، أمۍ سُنٛد بدبختی ہُنٛد آغاز چھُ أتی۔ کیٛازِ یہِ چھُ فقیٖر، لحظہٕ بہ لحظہٕ فقیٖر۔ آز میلہِ نعمت، مُمکِن چھُ پگاہ اکھ تِژھ عملہ دِم انجام، یہِ نعمت مۄکلہِ، گرفتٲری یی۔ لہذا یہِ چھُ ہمیشہِ دعاہن منٛز روزان۔ پوٗنٛژِم خصلت فرماوان اَمہِ پتہٕ، ییٚمہِ ساتہٕ أمِس محب اہل بیت علیہم الصلوۃ والسلام چھُ آسان، أمِس چھُ قیام لیلس منٛز، نمازِ شبس منٛز، شب بیدٲری منٛز اتٮ۪ن خوشی حٲصِل گژھان۔ یہِ چھُنہٕ دپان میٲنۍ پٲٹھۍ کینٛہہ، ییٚمہِ ساتہٕ شبِ قدر چھُ واتان، جناب، وۄنۍ حض لٔگۍ تاونس، آز چھُ وۄنۍ راتس ہُشار روزُن، بلکہِ یہِ چھُ آسان دۄہ گٔنٛزراوان۔ یہِ دٔپِو معصومیت، بلکہِ سٲنۍ علماء، علامہ عبدالامینی رضوان اللہ تعالیٰ علیہ، صاحب الغدیر شاید، تِمن متعلق چھُ کہِ تِم ٲسۍ آسان پیاران پوٗرٕ ؤریَس، ٲسۍ بعض علماء پوٗرٕ ؤریَس شب بیدٲری کران تاکہِ حقیٖقت شب قدر گژھِ اَسہِ نصیٖبس۔ بعض ٲسۍ نیران شاید یِمے صاحب الغدیر، یِمن یہِ متعلق چھُ کہِ قم پٮ۪ٹھ ٲسۍ وۄتھان، مشہد مقدس ٲسۍ گژھان کہِ آز گُزارو پوٗرٕ ماہ مبارک رمضان امام سٕنٛدِس جوارس منٛز رٮ۪تس۔ یہِ کٔمۍ چھُ واتنوو اوٚتن؟ اَمی رزقِ اہلِ بیتن۔ یہِ چھُ ہر کٲنٛسہِ نِش مُمکِن۔ ییٚمۍ رزق روٚٹ، سُہ چھُ اوٚتن تہِ واتان، أمِس چھِ خوشی گژھان۔ اَمہِ پتہٕ فرماو بیٛاکھ یۄس خصلت چھَس گژھان، یۄس مُہِم تر خصلت چھِ اَتھ رزقِ اہلِ بیتس، یہِ چھُ لُکن نِش، دُنیا نِش تہٕ دُنیہکٮ۪ن لُکن یہِ کینٛژھا مال و جایداد چھُ، تَمہِ نِش مایوٗس گژھان۔ یہِ چھُنہٕ یِمن نِش وۄنۍ اُمید تھاوان۔ ییٚمہِ ساتہٕ مےٚ کٲنٛسہِ کانٛہہ جناب دیُت، مےٚ آو شخصا، جناب، وَلہٕ حض بہٕ دِمے ژےٚ فلٲنۍ چیٖز تہِ، فلٲنۍ چیٖز تہِ، یہِ کینٛژھا ضروٗرت چھُے، ژٕ حض کٔرۍ زِ مےٚ فون، بس، بیٚیہِ چھِنہٕ وَننٕچ ضروٗرت۔ اگر مےٚ عقلہِ ہنا آسہِ، بہٕ دَپہٕ، جناب، وۄنۍ کَتھ چھُ مےٚ سارنٕے ہُمِس نِش تہِ گژھُن، ییٚمِس نِش تہِ گژھُن، لہذا بہٕ آسہٕ أمۍ سٕے کُن رجوع کران۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام دَپہِ، اَسہِ نِش چھُ خیرِ دُنیا و آخرت، عقلی انسان کیٛاہ وَنان؟ بس، یہِ ترٛاوِ باقین تمام دروازن چھُٹی۔ کیٛازِ أمِس چھُ یُس دُنیا چھُس ضوٚرتھ، دُنیا تہِ أتی، آخرت ضوٚرتھ، آخرت تہِ أتی۔ فرموو، مُہِم تر خصلت یُس اَتھ رزقِ اہلِ بیتس چھُ، سۄ چھِ یی کہِ یہِ چھُ لُکن نِش مایوٗس گژھان، نا اُمید گژھان۔ یعنی اَمیُک مطلب کیٛاہ گوٚو؟ یعنی دُنیہٕکۍ اسباب چھُنہٕ پکان، وسائل نظام چھُنہٕ پکناوُن، نہ، سُہ چھُ پننہِ جایہِ۔ یہِ چھُ گژھان کٲنٛسہِ نِش نوکری کرنہِ، مگر یہِ اُمید چھُنہٕ تھاوان، یِہوٚے جناب چھُ میون بتہٕ خۄدا، اگر نہٕ بہٕ أمۍ سٕنٛز اطاعت کرٕ، یہِ ژھٕنہِ مےٚ کٔڑِتھ، رزق مۄکلیو۔ دپان چھُ، نہ، یہِ چھُ وسیٖلہٕ اپٲری خۄدایَن تھوٚومُت، پکان چھُ بسم اللہ۔ یوٚتَن تام نہٕ حرامس منٛز مبتلا کرٮ۪م، توٚتَن تام پکس۔ بلکہِ سٲرٕے اُمید چھُنہٕ أمِسٕے نِش یٲژ تھاوان، نا اُمید چھُ گژھان۔ أمِس چھُ اُمید ہُنٛد دربار اَکوے چیٖز باسان، سُہ چھُ درگاہ اہلِ بیت علیہم الصلوۃ والسلام۔ کیٛازِ أمِس چھُنہٕ اَمہِ ورٲے کُنہِ جایہِ کینٛہہ میلہِ۔ اگر یہِ خصلت، خصوٗصاً وٕنکِکِس زمانس أسۍ وٕچھو، ییٚتٮ۪ن مُشکِلات و تمام تر سختی چھِ، اگر یِہوٚے خصلت اَسہِ پٲدٕ کَرٕنۍ چھِ، تہٕ پَزِ کَرٕنۍ یِہوٚے خصلت مُہِم تر، کہِ دُنیا نِش، لُکن نِش نا اُمید گٔژھِتھ امام حسینس سۭتۍ اُمید گنٛڈٕنۍ، امام زمانس سۭتۍ اُمید گنٛڈٕنۍ۔ بیٚیہِ ہیٚکہِ نہٕ کٕہٕنۍ دِتھ۔ فلٲنۍ چیٖز مُمکِن چھُ محلُک زیُٹھ دی کینٛہہ، رِشتہٕ دار دی کینٛہہ، مگر ؤریَس بوزنایم پتہٕ پامہٕ۔ مگر درگاہ امام حسین کیٛاہ چھُ کران؟ دپان چھُ یہِ بنٛد، ژٕ 10 لٹہِ یہِ دۄہس، 10 لٹہِ روزے عطا، البتہ مصلحت تہِ گژھِ آسُن۔ 10 لٹہِ یِکھ ژٔلِتھ، 10 لٹہِ یِکھ واپس قبوٗل کرتھ۔ کیٛازِ میون دربار چھُ وسیع، واسع رحمت چھُ، کشتی نجات چھُ۔ لہذا ژٕ مہ گژھ محب اہل بیت تہٕ پنُن عزت و وقار مہ ترٛاو بیٚیہِ کُنہِ جایہِ درگاہ اہل بیت ورٲے۔ پنٕنۍ اُمید تھاو أتی، اعتقاد سان روز أتی۔ امہِ پتہٕ فرماوان، مہم تر امہِ کھۄتہٕ خصلت یۄس أمِس محب اہل بیتس گژھان چھِ، یہِ چھُ امہِ پتہٕ حفاظت کران خۄداے سٕنٛدٮ۪ن واجباتن، قوانینن۔ یہِ چھُنہٕ پامال کران، یہِ چھُ حفاظت کران۔ محبت اہل بیت آز، یہِ چھُ دپان، بس گۄڈٕنیتھ چھُ مےٚ قوانین خدا بچاوُن۔ خدایَن چھُ مےٚ نماز وٲجِب کٔرمٕژ، خدایَن چھُ مےٚ حج وٲجِب کوٚرمُت، خدایَن چھُ مےٚ خُمس وٲجِب کوٚرمُت، ظُلمہٕ نِش منع کوٚرمُت۔ یہِ چھُ یِمن قوانینن محافظت کران، لتہٕ موٚنٛد چھُکھ نہٕ کران۔ یہِ نتیٖجہٕ چھُ مےٚ ما وٕچھُن۔ محرم صفر ییٚمہِ ساتہٕ درٛاو، 9 ربیع الاول ییٚمہِ ساتہٕ آو، آیا بہٕ چھُسا وۄنۍ قوانین اسلام پارٕ پارٕ کران کِنہٕ حفاظت چھُس کران؟ امہِ پتہٕ فرماوان بیٛاکھ خصلت یۄس أمِس انسانس پٲدٕ چھُ گژھان، أمِس چھُ بغض گژھان دُنیہُک۔ یعنی یہِ چھُنہٕ دُنیاہَس منٛز اہمیت دِوان۔ دُنیا یعنی پستی۔ نہ یہِ کہِ أڑۍ جوان چھِ آز جناب، نہ حظ مےٚ ترٛووُے، مول موج یِوان شکایت کرنہِ، جناب ییٚمِس کٔرۍتو حظ نصیحت، دلیٖل کیٛاہ؟ جناب أمۍ حظ چھُ کِتاب زٕ ژور پرِمَژ پانَے، دَپان یہِ دُنیا چھُ سورُے، نوکری چھُ حرام، فلٲنۍ چیٖز حرام، لہذا بہٕ بیٚہمہٕ، بہٕ کرٕ اصلاح پننِس نفسس۔ اتھ چھُ امیر المؤمنین علیہ السلام مذمت کران، اسلامی روایات مذمت کران۔ نہ دُنیا، یہِ کہِ دُنیا یعنی جاب نہ کرُن، باقٕے تمام چیٖز انجام دِنۍ، نہ، دپان چھُ کمٲیِو، اعلیٰ درجس وٲتِو۔ حضرت امیر فرمٲیش کران، تِتھ کٔنۍ کٔرِو دُنیاہس منٛز زندگی گویا ہمیشہِ چھُ ییٚتہِ روزُن، اور تِتھ کٔنۍ کٔرِو آخرتٕچ تیٲری گویا اَمے دۄہ آسیو تۄہہِ ییٚمہِ دُنیا۔ بس دُنیا کیٛاہ؟ یعنی پستی، یعنی خۄدایس نِش دوٗری، ییٚتٮ۪ن حرام آسہِ، اَمیُک بغض چھُس گژھان۔ یہِ چھُنہٕ اَتھ چیٖزس کُن پکان پتہٕ کینٛہہ، اہمیت چھُنہٕ دِوان کینٛہہ۔ یۄس خصوٗصیت یِمن اصحاب سید شہداہن تہِ ٲس ولنہٕ آمٕژ، خود ائمہ طاہرین علیہم الصلوۃ والسلام۔ یہِ کہِ علماء فرماوان چھِ، عصمت اگر یہِ اجباری آسہِ ہا، یہِ معصوم آسُن، باقٕے تہِ کرہن سوال، خدایا اگر اسہِ تہِ یہِ معصومیت بناوہکھ، أسۍ تہِ کرہو نہٕ گۄناہ۔ یِمنٕے کیٛازِ چھُ، اگر مےٚ تہِ دِیہِ ہا، بہٕ تہِ بنہٕ ہا۔ دپان چھُ، یہِ عصمت نہ چھُنہٕ اَمیُک مطلب کہِ خۄداے چھُ یِمن رُکاوان، بلکہِ یِمن تہِ چھُ اختیار پننہِ جایہِ، مگر معرفت خۄدا چھکھ اتھ درجس پٮ۪ٹھ، یِم چھِ أتی وٕچھان اَمہِ گۄنہُک تہٕ مخالفتُک نتیٖجہٕ کیٛاہ چھُ۔ عیناً تٔمِس ڈاکٹر سٕنٛدۍ پٲٹھۍ، ییٚمِس پَے چھُ جناب، اگر یہِ خراب غذا کھیوٚو کٲنٛسہِ، یہِ شراب چیوٚو کٲنٛسہِ، یہِ سگریٹ چیوٚو کٲنٛسہِ، نتیٖجہٕ کیٛاہ چھُ، أمِس چھُ پَے۔ ہاں، أمِس چھُ پَے علم، اَمیُک نتیٖجہٕ کیٛاہ چھُ۔ أڑۍ چھِ روزان پَتہٕ پَے، مُمکِن چھُ کانٛہہ بے عمل نیرِ، یہِ تہِ چیٚیہِ جناب، یہِ تہِ کَرِ اَکھ کُن، سُہ چھُ الگ سوال۔ ٲخری یُس فرماوان چھُ، أمِس خصلت دٔہِم چھُ، سۄ چھِ سخاوت۔ محب امام حسین چھُنہٕ بخیل بنان کینٛہہ، محب امام حسین چھُنہٕ کنجوس بنان۔ کتھ منٛز؟ دُنیہُک مال دِنس منٛز ہا؟ نہ۔ کُلن آخر، یعنی یتھ کمالس پانہٕ چھُ واتان، کوٗشش چھُ بیاکھ تہِ کران اتھ کمالس واتناوُن۔ اصلاً محبت امام حسینُک فلسفہٕ چھُ یہِ، یہِ کہِ پیغمبر نسبت چھُ دِوان امام حسینس، "ان الحسین مصباح الہدیٰ و سفینۃ النجاۃ"۔ ہدایتُک ژونٛگ، ژانٛگِچ کٲمٕے چھُ نوٗر دیُن۔ اَمہِ ژانٛگِچ صفت چھَنہٕ یہِ دَپہِ جناب، نہ، بہٕ دِمہٕ ییٚمِس خانہٕ واد، ییٚمہِ ساتہٕ ہُہ شخص یی، تَمہِ ساتہٕ دِمہٕ روشنی، ییٚمہِ ساتہٕ فلٲنۍ شخص یی، اَمہِ ساتہٕ دِمہٕ نہٕ گاش۔ اصلاً چھَنہٕ ژٲنٛگِس خصوٗصیتٕے۔ نایہِ منٛز ییٖتیٛاہ وٲتِتھ ہٮ۪کَن، اَتھ سوار گژھن، یہِ نایہِ وول چھُ سوار، یہِ چھُنہٕ رُکاوان، جناب فلٲنۍ حظ چھُ، نہ، کیٛازِ أمِس چھُ معاش أتھۍ منٛز، خصوٗصاً یہِ مصباح ہدایت۔ أڑۍ چھِ وَنان، نہ حظ، یہِ چھُ فقط سون امام حسین علیہ السلام۔ اگر مقصد آسہِ ہا یہِ پانس اندر رٹُن، تیٚلہِ دِیہِ ہا نہٕ پیغمبر أمِس نسبت ہدایتُک ژونٛگ۔ ژونٛگ یعنی یُس تہِ اپٲرۍ پکہِ، تٔمِس میلہِ روشنی، چاہے وۄنۍ یہِ شُکر ادا کرِ یا نہ کرِ۔ یِتھ کٔنۍ کُنہِ جایہِ چھِ وٕچھان سٹریٹ لیمپ لٲگِتھ، اَمہِ پتہٕ چھُ دپان، جناب، شُکر ٲسِن، خۄدا تھٲیِن تٔمِس صحت، ییٚمۍ یہِ اَتٮ۪ن لٲجمٕژ چھِ، اَسہِ تہِ چھُ، مےٚ کوٚرُس آز آرامٕے۔ مخصوٗص کمن خٲطرٕ اوس کرنہٕ آمُت؟ مثلاً فلٲنۍ کوچس، ییٚتٮ۪ن چھُ کوچس پٮ۪ٹھ لٲگِتھ، دٔپِو جناب، یہِ حظ چھُ یتھ کوچس خٲطرٕ الاٹ گٔمٕژ۔ اَمیُک مطلب گوٚو، یہِ چھُ اَمہِ کوچنٕے خٲطرٕ، ییٚمہِ ساتہٕ اَمہِ کوچُک محلُک نفر پکہِ، تَمے ساتہٕ گژھِ لایٹ آن، ییٚمہِ ساتہٕ وۄپر پکہِ، تَمہِ ساتہٕ گژھِ بنٛد۔ نہ، یُس خصوٗصیتہ چھَس نہٕ۔ وۄنۍ ییٚمہِ ساتہٕ مصباح ہدایت امام حسین، اتٮ۪ن یُس یی سٲری، أسۍ چھِ پننیو عملو ذٔریعہٕ، پننیو بعض ادعا، خۄشک ادعا یِم أسۍ کران چھِنا، أسۍ چھِ باقین خٲطرٕ دٲیرٕ بنٛد کران۔ ہے، ژےٚ کیٛاہ، اَسہِ چھُ امام حسین علیہ السلام، تُہۍ کتہِ ہیٚکِو اور وٲتِتھ؟ کٔمۍ دِژ اَسہِ یہِ اتھارٹی جناب، تُہۍ کٔرِو دروازٕ بنٛد میون؟ اگر کٲنٛسہِ امامن چھُ ووٚنمُت دروازٕ تھٲیِو بنٛد، یہِ چھُ یہوٗدیتُک نعرٕ۔ کہ بس یہوٗدیت یِتی أسۍ چھِ تِتی، امہِ پتہٕ گژھِ نہٕ نوٚو اتھ منٛز دٲخل گژھُن کِہیٖنۍ۔ نہ چھُ رِشتے کران نٮ۪بر، نہ چھُ نٔیِس کٲنٛسہِ ایٚکسیپٹ کران اتھ مذہبس منٛز۔ اسلام چھُ وسیع، قیامتس تام روزن وول دیٖن۔ امام حسینُن مِشن چھُ انسانیت خٲطرٕ، نہ کہ فقط محبن خٲطرٕ۔ بہٕ وۄتھس جناب، نہ حض، یہِ چھُ اسہِ، تُہۍ کتہِ وٲتِو اور جناب؟ اگر مےٚ کٲنٛسہِ امامن اجازت اوس دیُتمُت، یہِ ونس بسم اللہ، بہٕ تہِ ونہٕ ممبر پٮ۪ٹھ۔ مگر کُنہِ جایہِ چھُنہٕ کانٛہہ ادعا میلان۔ یہِ ونان چھُ، أنِوُکھ جناب، أنِوُکھ، تُہۍ گٔژھِو انٕنۍ باقین۔ یہِ مِشن کربلا، یہِ کاروان، اتھ منٛز گژھن دۄہ کھۄتہٕ دۄہ نفر ہُرٕنۍ۔ بٔڑ بار مثال چھُ وٕنکیٚس اربعین امام حسین۔ وٕچھ، آیا محبین امام حسین یٲتۍ چھا؟ ہاں، غیر مسلم، عیسٲئی، تمام چیٖز واتان، پکان۔ کیٛازِ یِہوٚے چھُ اعجاز مکتبِ عاشورہ۔ مسجد منٛز چھُ دِوان پابندی، شرعی حدوٗد، اتٮ۪ن ہسا ہیٚکہِ نہٕ وۄپر أژِتھ کینٛہہ۔ خانہ کعبس منٛز، اتھ حائرِ مکس منٛز، ہُم ہٮ۪کن نہٕ أژِتھ کینٛہہ۔ مگر امام حسینس دربارس چھُ ییٖژاہ وُسعت دِوان، یُس یی، نہ عمرِ ہٕنٛز قید، نہ مذہبٕچ قید۔ یعنی کیٛاہ، یا حسین، میون دربار چھُ پنُن تقدس، یہِ چھُ الگ۔ مگر یُس نہٕ کُنہِ وتہِ میٲنِس دربارس تام، مےٚ تام ہیٚکہِ وٲتِتھ، تٔمِس خٲطرٕ چھُ چون دربار یَلہٕ۔ ژےٚ چھُے سُہ دروازٕ یَلہٕ ترٛاوُن، ژےٚ چھُے سۄ بُنیاد بناوٕنۍ، سُہ عاشورہ بپا کرُن، ییٚتٮ۪ن پتہٕ اکھ وقتا واتہِ أتھۍ بیابانس منٛز تمام آسن پکان۔ امہِ پتہٕ کانٛہہ کرِ نہٕ ادعا، مےٚ حض موٗدُس تریشہِ وۄتُے۔ کانٛہہ دپہِ نہٕ، جناب، مےٚ میلہِ نہٕ شۄنٛگنہٕ خٲطرٕ جاے، بلکہِ سختین پٮ۪ٹھ سختی، عراقٕچ گرمی، مگر کانٛہہ نہٕ ونان، جناب، یُہُس گژھو نہٕ، کیٛازِ گرم چھُ۔ سٲری دوران۔ یہِ کُس یِمن نِوان؟ یہِ چھُ سُہ معاملہٕ یُس امام حسین خۄدایس سۭتۍ چھُ۔ یا حسین، ژٕ کر قربٲنی، ولو دشت بیابانس منٛز، امہِ ساتہٕ اتہِ آبٲدی تہِ خاص چھنہٕ، مگر یا حسین، ژٕ چھُکھ وارث پیغمبر، ژٕ چھُکھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد نواسہٕ، ییٚمِس پیغمبرس خطاب چھُ گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ورفعنا لک ذکرک، یا رسول اللہ، اسہِ حض کوٚرُے چون ذکر اعلیٰ، بہٕ کرے چون ذکر تہِ تیُتھ اعلیٰ، کائناتس منٛز مثالہ میلہِ نہٕ اتھ ذکرس برابر، یُتھ رزق میلہِ نہٕ کینٛہہ۔ مگر ذمہ دٲری چھُ امام حسین دپان، ییٚمہِ ساتہٕ یہِ رزق میلیو، یہِ واتنٲیزیو باقین تام تہِ یہِ رزق۔ اتھ لایق بنٲیزیو کم از کم کہِ یِمن تہِ گژھِ یہِ رزق عطا یُن گژھُن۔ سخی بٔنۍزیو۔ یہِ دٔپۍزیو نہ حض، مےٚ چھُ امام حسین، مےٚ کیٛاہ، ہُہ میون آفسس منٛز بیٛاکھ چھُ، محلُک بیٛاکھ چھُ، فلٲنۍ چھُ، یہِ چھُ۔ نہ، دپان چھُ امام حسین، یِمن تہِ کٔرۍزِ تھپھ، یِم تہِ أنۍزٮ۪کھ۔ کیٛازِ یہِ چھُ رزقِ عام، یہِ چھُ خالقِ کائنات، الرحمن الرحیم، رحمانیت تہِ رحیمیت تہِ۔ یِم ایمان انن تِمن تہِ رزق، مگر تِمن چھُ خاص لطف کینٛہن جاین گژھان۔ مگر یِم نہٕ ایمان انن تِمن تہِ رزق، تِمن تہِ اولاد، تِمن تہِ نعمت۔ ہاں، حیوانات و مخلوقاتن تمام تر نعمت۔ وۄنۍ ییٚمہِ ساتہٕ ولی خۄداے سُنٛد، حجت خۄداے سُنٛد دربار آسہِ، یہِ ہیٚکیٛاہ أکِس فرقس خٲطرٕ مخصوٗص گٔژھِتھ؟ اربعینٕکۍ ایام چھُنہ نزدیٖک، یعنی یہِ اربعین، یعنی کُلن یۄس تہِ کائنات یوٚتن تام تۄہہِ قدرت و اپروچ چھُ، تتن تام چھُ تۄہہِ ذکرِ امام حسین واتناوُن۔ ذکرِ امام حسین یعنی پیغام امام حسین، پیغام امام حسین۔ بس فرماوان، اَمِکۍ اثرات چھِ یِم 10 اثر۔ یِم وٕچھِو وۄنۍ یِمو مجلسو پتہٕ کۭتیاہ اثر چھِ پٲدٕ گٔمٕتۍ، کٔژ خصلت چھِ مےٚ منٛز پٲدٕ گٔمٕژ۔ اگر زٕ چھِ، کوٗشِش کٔرِو ترٛٮ۪ن پٮ۪ٹھ، اگر پانٛژھ چھِ، کوٗشِش کٔرِو شٮ۪ن پٮ۪ٹھ۔ اگر أتی روٗزِو، اَتھ رزقس اہمیت دِیِو نہٕ۔ خۄدا تہِ چھُنہٕ محتاج، جناب، یہِ رزق میون گژھِ کانٛہہ رَٹُن۔ رَٹَن وٲلۍ چھِ واریاہ۔ پانہٕ چھُنہ خالقِ کائنات اعلان کران، یِم قوم گمراہ چھِ، نافرمٲنی چھِ کران، خدا چھُ عنقریب اتھ قومس نابود کران، امہِ قومہٕ بدلہٕ بدل قوما یِہنٛزِ جایہِ یِم اطاعت چھِ کران۔ دپان چھُ، یہِ نہٕ غروٗر گژھیو، اگر سانہِ طرفہٕ چھُ امام حسینٕنۍ حسینیت بچان، سانیو مجلسو سۭتۍ چھُ امام حسینُن ذکر۔ دپان چھُ، یہِ خام خیال تھٲیزیو کٔڑِتھ۔ امام حسینس چھا مےٚ گۄناہ گار سٕنٛز ضروٗرت؟ بہٕ یِمہٕ نہٕ بیٛاکھ میانہِ کھۄتہٕ اعلیٰ یی ییٚتٮ۪ن ذکرِ حسین۔ أسۍ آسو نہٕ بدل آسن کائناتس منٛز ملائکہ یِم ذکرِ حسین۔ بس دپان چھُ، یِم 10 خصلت رٔٹتو، یِم اپنٲیتو پانس پانس منٛز۔ حق اہل بیت، اجر رسالت کٔرتو ادا۔ کیازِ واریاہ قربٲنی پیٚیہِ یہِ رزق بچاونہٕ خٲطرٕ امام حسین علیہ السلامس دِنۍ۔ مگر اُمتن کیُتھ اجر رسالت دیُت؟ آز چھِ 40 دۄہ نزدیٖک گژھن وٲلۍ، مگر أمِس مصباح ہدایت سٕنٛز بیٚنہِ کورِ چھِ وٕنکیٚس ریسمانن منٛز، زندانن منٛز۔ کیُتھ اجر رسالت دیُتُکھ؟ یہِ مصباح ہدایتُک ژونگ کوٚرُکھ روزِ عاشورہ ژھٮ۪تہٕ، مگر سرِ نازنیٖن چھُ وُنہِ دفن کرنَے۔ کیُتھ اجر رسالت دیُت اُمتن، ییٚتٮ۪ن خیر دنیا و آخرت روٚٹُکھ، کہِ تِتھِس أکِس زندانس منٛز تھٲیِکھ قید، ییٚتٮ۪ن جناب زینب علیہ السلام ونان کہِ اَسہِ اوس نہٕ اَتھ زندانس منٛز کھٮ۪ن چٮ۪ن تہِ یِوان صحیح پٲٹھۍ دِنہٕ کینٛہہ۔ یِہنٛدِ دربارٕ کائنات رزق یِوان بٲگراونہٕ۔ مگر حضرت زینب علیہ السلام فرماوان، یِم معصوم ٲسۍ پتہٕ بۄچھِ ہتۍ تریشہِ ہتۍ آسان۔ اَمہِ پتہٕ ٲسۍ جناب زینب علیہ السلامس أنٛدۍ أنٛدۍ یِوان، پۄپھ دٮ۪دۍ، اَسہِ میلیو نہٕ کِہیٖنۍ۔ اما کیٛاہ کرِ شریکت الحسین؟ عجیٖب زندگی چھِ جناب زینب سٕنٛز۔ ہنٛگہٕ منٛگہٕ پیوٚو نہٕ ناو ام المصائب۔ یہِ ام المصائب چھُ بوٚڑ بار لقب۔ جناب زہرا علیہ الصلوۃ والسلام ییٖتیٛاہ مُصیٖبت وٕچھِنۍ، مگر ام المصائب پیوس نہٕ لقب۔ جناب زینب کیٛاہ کران؟ فرماوان، بہٕ اوسُس یہِ پنُن حصُک غذا تھاوان پننہِ جایہِ محفوٗظ۔ ییٚمہِ ساتہٕ یِم بچہِ پتہٕ ٲسۍ یِوان، یِم معصوٗم ٲسۍ یِوان، یِمن ٲس آسان بۄچھِ لٔجمٕژ، پتہٕ اوسُس پننیُک حصُک غذا تہِ یِمنٕے آپراوان۔ نتیٖجہٕ کیٛاہ؟ نتیٖجہٕ درٛاو کہِ امام زین العابدین چھُ وٕچھان أمسٕے زینبس، أمسٕے جناب زینبس وٕچھان بِہِتھ نماز پران۔ پۄپھٕ دٮ۪دۍ، ژےٚ شامِ غریٖبا کِس تتھ طوٗفانس منٛز نماز پٔرٕتھ، سفرِ شامس منٛز جایہِ جایہِ نماز استاد پٔرٕتھ، مگر وۄنۍ کیٛاہ مُصیٖبتا چھُ آمُت کہِ آز چھُ جناب زینب پتھر بِہِتھ نماز۔ میانہِ نوٗرٕ دیٖدٕ، غذا چھُ واریاہ کم واتان، کھٮ۪ن چٮ۪ن چھُ واریاہ کم واتان، لہذا بہٕ چھُس پنُن حصہٕ تہِ یِمنٕے معصوٗم بچن دِوان۔ وۄنۍ چھنہٕ زینبس سکت روٗزمٕژ کینٛہہ کہِ زینب ہیٚکہِ استاد نماز پٔرِتھ۔ وٕنکیٚس چھِنہ یِم زٲیِر پکان، دپان، أسۍ پکو نجف پٮ۪ٹھٕ کربلا کُن۔ امہِ سۭتۍ کیٛاہ کرن یاد کہِ یِم اہلِ بیت کوفہٕ پٮ۪ٹھ آیہِ شام کُن پکناونہٕ۔ کٕم مُصیٖبت آیہِ کتٮ۪ن؟ أسۍ کرو سۄ سختی یاد، مگر أسۍ دپو یِمن زائرن، اے زائرین، تُہۍ چھِو پکان، آفتابٕچ تمازت چھِ، مگر ییٚتھی ترٛیش ژھٲنٛڈِو، ترٛیش چھِ حٲضِر تۄہہِ سارنٕے۔ ییٚتھی تۄہہِ بچہِ دۄد منٛگہِ، دۄد کرن حٲضِر، بلکہِ ژانو پننٮ۪ن گرن منٛز۔ تُہۍ حظ چھِو زائرِ امام حسین، ؤلِو سٲنِس گرس منٛز کٔرِو آرام، أسۍ دِمو کھٮ۪ن چٮ۪نُک انتظام کرو أسۍ۔ ییٚتی کانٛہہ وَنہِ، أسۍ تھٔکۍ، أسۍ کَڑو آرام کُنہِ سایَس تَل، سایبان چھُ موجوٗد۔ ہر کانٛہہ چھُ سایبانَس تَل اَژان، آرام کَران۔ مگر پرٛژھِو امام زین العابدین علیہ السلامس، یا امام، کیٛازِ ٲسِو وَنان الشام، الشام؟ امام زین العابدین وَنان، آ، حقِ اہلِ بیتا کوٚرُکھ پامال، مگر کربلاہس منٛز سُہ اوس قابلِ برداشت اَسہِ نِش۔ مولا علی اکبر سُنٛد گُرِ پیوٚن اوسا قابلِ برداشت؟ مولا جناب امام زین حضرت عباس سُنٛد فراتس پٮ۪ٹھ ڈولُن اوسا قابلِ برداشت؟ یا امام زین العابدین علی اصغر سٕنٛدِس گۄلابس پننہِ بابہٕ سٕنٛدِ کۄچھِ منٛز چھۄرٕ چھۄرٕ کرٕنۍ، یہِ اوسا قابلِ برداشت؟ یا امام زین العابدین، تُہنٛدِس بابہٕ سُنٛد تریشہِ ہوٚتُے ذبح گژھُن، شُمُر تس سیٖنے مُبارکس پٮ۪ٹھ سوار گژھُن۔ اجرکم علی اللہ۔ سُہ اوسا قابلِ برداشت؟ امام حسین دپان، امام زین العابدین شاید جواب دی، یا اوس واریاہ مصیبت سخت، مگر برداشت کوٚر۔ مولا، تیٚلہِ کیٛاہ چھُو ونان شام شام؟ دپان، یہِ زانہِ مےٚ امام زین العابدین سُنٛد پان کہِ بہٕ اوسُس ریسمان کٔرِتھ پکناوان اور پۄپھٕ دٮ۪د ٲس بے ردا۔ امام حسین آو شہید کرنہٕ، مگر جناب زینبس ٲس ردا باصحیح سلامت۔ جناب علی اصغر آو شہید کرنہٕ، مگر تمام بیبن اوس ردا تہٕ برقعہٕ موجود۔ مگر یہِ زانہِ میون اتھ سفرِ شامس منٛز پکُن، بے کجاو اوٗنٹن سوار، جناب زینب بے ردا، ام کلثوم بے ردا، تمام بیبہٕ بے ردا ریسمان کٔرِتھ۔ امہِ پتہٕ یِوان سوال جایہِ جایہِ کرنہٕ، یِم کم سا بیبہٕ، یہِ کُس قٲفلہٕ؟ ہے، یِم ہا چھِ علی مرتضیٰ سٕنٛز کورِ بے ردا۔ یِم چھِ فاطمہ زہرا سٕنٛز کورِ۔ امام زین العابدین دپان، اوے أمۍ شامن اوس اسہِ اہلِ بیتن شامٕے کوٚرمُت۔ دپان، کیازِ؟ دوٚیِم وجہ اوس یہِ شامس، کیازِ ییٚمہِ ساتہٕ تہِ پکان ٲسۍ، لُکھ ٲسۍ کنہِ لگاوان، لُکھ ٲسۍ پامہٕ دِوان، لُکھ ٲسۍ گرم آب لگاوان، لُکھ ٲسۍ نار لگاوان۔ امہِ پتہٕ ٲسۍ پامہٕ دِوان اسہِ اہلِ بیتن، صدقہٕ ٲسۍ یِوان، جناب زینبس ٲسۍ پامہٕ دِوان۔ بیٚیہِ کتٮ۪ن آے؟ دپان امام زین العابدین، یِہوٚے بازارِ شام اوس، ییٚتٮ۪ن یہِ آیے مودت آیہِ بیٚیہِ تلاوت کرنہٕ۔ مولا کتٮ۪ن؟ دپان بازارِ شامس منٛز سون قٲفلہٕ، بہٕ اوسُس عمامہٕ روٚستُے، زنجیٖر آسم نٲلۍ۔ امہِ پتہٕ اکھ ریش سفید بزرگا آو نزدیٖک، دوٚپنم، اے جوان، وٕچھتا خۄدایَن کیٛاہ کوٚروٗ کربلاہَس منٛز۔ اللہ اکبر۔ گویا پامہٕ دِوان امام زین العابدینس، تعزیہ دارس تسلیت بدلہٕ پامہٕ دِوان۔ دوٚپنس، جوان، وٕچھتہٕ کیٛاہ کوٚروٗ خۄدایَن، کِتھ کٔنۍ مٲرۍہو بٲے تہٕ گبر کربلاہَس منٛز۔ دپان امام زین العابدین چھُس فرماوان، اے ریش سفید بزرگا، قرآن چھُتھا پوٚرمُت؟ دوٚپنس، آ، قاری قرآن چھُس، حافظ چھُس۔ دوٚپنس، آیے تطہیر چھتا پٔرمٕژ؟ دوٚپنم، آ، پٔرمٕژ چھم۔ دوٚپنس، آیے خمس چھتا پٔرمٕژ؟ آ، پٔرمٕژ چھم۔ آیے سورہ کوثر چھُتا تلاوت کٔرمٕژ؟ دوٚپنس، آ، جوان، سُہ تہِ چھُم پوٚرمُت۔ دوٚپنس، مےٚ وَن تہٕ ریش سفید، آیے مودت چھتہٕ پٔرمٕژ؟ قل لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ۔ دوٚپنس، جوان، سۄ آیت تہِ چھم پٔرمٕژ، مگر مےٚ وَن تہٕ تِمن آیتن تہٕ تۄہہِ کیٛاہ واٹھ پانہٕ ؤنۍ؟ دوٚپنس، جوان، ریش سفید بزرگا، زانان چھُکھ نا، مودت قربیٰ چھِ أسی، رسول سٕنٛدۍ نواسہٕ چھِ أسی، فاطمہ زہرا سٕنٛدۍ زُر چھِ أسی۔ دپان أتی لوگُن معٲفی منٛگنہِ۔ دوٚپنس، جوان، مےٚ ٲس نہٕ پَے تُہۍ چھِو اہلِ بیتِ رسول، مےٚ دیٖزِ معٲفی، تُہۍ کم چھِو؟ دوٚپنس، بہٕ چھُس علی ابن الحسین، امام حسینُن فرزند۔ دوٚپنس، میون آغہٕ کتہِ چھُ؟ دوٚپنس، میون بابہٕ امام حسین تہِ چھُ اسہِ سۭتۍ۔ دوٚپنس، مےٚ ہاوکھ نا کتٮ۪ن چھُ امام حسین علیہ الصلوۃ والسلام۔ اجرکم علی اللہ، اجرکم علی اللہ۔ انشاءاللہ خدا کٔرِنو سارنٕے زیارت اربعین نصیب۔ یہِ عاشق ونان، دپان چھُس، یا امام زین العابدین، مےٚ ہاوتن پنُن بابہٕ کتھ ووٗنٛٹس پٮ۪ٹھ چھُے سوار، بہٕ تہِ کرٕ ہا زیارت مولا امام حسین علیہ السلام۔ دوٚپنس، زوارا، دوٚپنس، ریش سفید بزرگ، میون بابہٕ تہِ سۭتۍ، مگر سُہ نہ چھُے نہٕ کُنہِ ووٗنٛٹس سوار کینٛہہ، سُہ نہ چھُنہٕ کُنہِ بے کجا ووٗنٛٹس پٮ۪ٹھ تشریف تھٲیِتھ کینٛہہ، تٔمِس نہ چھے نہٕ میٲنۍ پٲٹھۍ زنجیٖر ترٲیِتھ کینٛہہ، دوٚپمَس، تیٚلہِ کَتہِ چھُ میون آقا مولا امام حسین؟ دَپان، امام زین العابدینن کوٚر اِشارٕ أکِس تھٔدِس نیزَس کُن۔ دوٚپنَس، اے ریش سفید بُزرگ، ہُہ نیزَس پٮ۪ٹھ سرِ اطہر چھا نہٕ وٕچھان؟ دوٚپنَس، آ۔ دوٚپنَس، پرزٕناوان چھا نہٕ کُس چھُ؟ أمِس چھُ پیشٲنی زخمی، أمِس چھُ گیسوے مُبارک خوٗنہِ کربلا سۭتۍ ؤلِتھ، أمِس چھُ خوٗنُک خضاب دِتھ۔ دوٚپنَس، آ، وٕچھان چھُسن۔ دوٚپنَس، یِہوٚے چھُے چون آقا امام حسین علیہ السلام۔ دپان یان بوٗزُن، دپان نزدیٖک گوٚو اتھ نیزس تل، سلام اکھ کٔرٕن پننِس آغس امام حسینس۔ دوٚپنس، میانہِ آغہٕ، مےٚ کتہِ ٲس پَے ژٕ ہٮ۪م یِتھ کٔنۍ مہمان بٔنِتھ نیزس پٮ۪ٹھ؟ میانہِ آغہٕ، مےٚ کتہِ ٲس پَے مےٚ آسہِ چٲنۍ زیارت کرٕنۍ نیزس تل؟ اما عزادارو، أتھۍ بازارِ شامس منٛز بیٚیہِ کُس آو اتھ نیزس تل اننہٕ؟ دپان پامہٕ دِوان دِوان أنِکھ اولیاء مکرمہ بے نقاب جناب زینب أتھۍ نیزس تل۔ دوٚپس، یا زینبا، ولہٕ آز کر بٲے سٕنٛز زیارت زینبا، ولہٕ آز وٕچھُن کِتھ کٔنۍ چھُے نیزس پٮ۪ٹھ شوٗبان زینبا۔ خدا سٕنٛدِ آبہٕ سُنٛد سایہِ موٗجوٗب، یِتھ پٲٹھۍ وَنان ذٲکِر۔ أنِکھ تٔتھۍ نیزس تل، گُلٮ۪ن کٔرِتھ رَز بیٖب زینب۔ یِمو پامو کیٛاہ کوٚر جناب زینب کبریٰ ہس؟ پننہِ پننہِ جایہِ ؤنۍزیو، نرِ تُلِتھ لٮ۪ل کران، عٲب کٔرۍ زِ پارٕ۔ کیٛاہ وَنان ذٲکِر؟ تَمہِ ساتہٕ سپُد برپا۔ ییٚلہِ وَتہِ زینب۔ سوٗر بہٕ وَنہٕ أکِس أکِس دِمہٕ بہٕ آلو۔ مےٚ سۭتۍ وَنہِ اُستاد جناب زینب کبریٰ کیٛاہ وَنان اَتھ نعرَس تَل۔ آ مالِنیو۔ مگر کِتھ پٲٹھۍ وَنان یہِ لیل کران؟ بیٚنہِ دٮ۪دِ ہُنٛد۔ سپُد۔ یورٕ ودان جناب زینب کبریٰ، مگر کیٛاہ حال سپُد؟ وُچھ ییٚلہِ جناب زینبن نازٕ پٮ۪ٹھ۔ حضرت زینبُن مصیبت کِتھ پٲٹھۍ مَشہِ أکِس مومنس، کِتھ پٲٹھۍ مَشہِ أکِس دوستدارس، دپان تمامن مصیبتن ہٕنٛز دِل بنٲو جناب زینب۔ رنگہٕ رنگہٕ پیٚیہِ حضرت زینبس یہِ مصیبت وٕچھِنۍ۔ گایے پیوس وٕچھُن امام حسینُن نوٗر سر کتھ تھٔدِس نیزس۔ گایے پیوس وٕچھُن کُلٮ۪ن پٮ۪ٹھ۔ گایے پیو جناب زینبس وٕچھُن یِم نوٗر سر، خاص کر امام حسین۔ ہائے، ہائے، ہائے۔ مگر یہِ مصنف ودان دپان، ژٹنہٕ ییٚتہِ بیضا سادن۔ امام حسین بادشاہ۔ أمِس بادشاہس مگر کۭتیاہ چھِ تِمن یہِ نوٗر سرس ژٹنہٕ ییٚتہِ بیضا سادن۔ گنڈنٲوِن نیزن دروازن گرادار۔ کِتھ پٲٹھۍ یہِ ذٲکِر ودان، کِتھ پٲٹھۍ ودنٲوٕکھ جایہِ جایہِ جناب زینبن، دپان پانو دیُت۔ عزادارو، اگر لیلہٕ آمُت چھُ کرنہٕ امام حسینس نوٗر سرس، جناب زینب اوس تَمہِ ساتہٕ تنہا لیلہٕ کران، مگر وٕنکٮ۪ن کۭتیاہ عزادار چھِ أسۍ یِم لیلہٕ کرو؟ جناب زینبُن دوے دود پھِران، کون چھُکھ مران میانہِ؟ جناب زینب۔ زینبس یاد، ونان یاد۔ مصنف ونان، آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھ۔ پھیران کُلِس أنٛدۍ أنٛدۍ پھیران۔ یی ہے ظٲلمان۔ عزادار، ییٚلہِ وۄنۍ نیران ٲس نا جناب زینب، کتہِ ٲس نیران؟ دپان سایہِ سایہِ ٲس نیران بٲنٛگۍ وَنان۔ کیازِ؟ کیازِ؟ رِوایتن اندر ونان، دپان یِمن بانٛد رٲچھن ٲس پرٛژھٕ گٲرِش لگان۔ دپان ٲس، اسہِ چھِ ہر وقتہٕ ژھاے گژھان۔ تُہۍ ما چھِو وۄنۍ بٲنٛدۍ وانہٕ منٛز کانٛہہ یَلہٕ ترٛاوان؟ تُہۍ ما چھِو وۄنۍ بٲنٛدۍ وانہٕ منٛز کانٛہہ یَلہٕ ترٛاوان؟ دپان یِم ٲسۍ دپان، نہ۔ مگر بہٕ اعجازن ٲس حضرت زینب نیران۔ دپان کِتھ پٲٹھۍ ٲس یِوان؟ پننِس بٲیِس ٲس یِوان دیٖدار کرنہِ۔ کیٛازِ؟ یَتھ کالا اوس جناب زینبس گوٚمُت پننِس بٲے سُنٛد دیٖدار کرنس۔ یہِ گٔے سُہ بیٚنہِ، یہِ گوٚو سُہ بوے، نہٕ اوس زانٛہہ گرا روزان امام حسین جناب زینبس ورٲے، نہٕ اوس جناب زینب روزان امام حسینس ورٲے۔ آے او رفیقو، وۄنۍ ییٚلہِ جناب زینب ٲس یِوان ظٲلمن ہٕنٛدِ بیٖمہٕ سۭتۍ، مگر رٲژ ہٕنٛدِس پٔتمِس پہرس منٛز تھنہِ گٔے۔ دپان ییٚلہِ اتھ کُلِس نِش واتان ٲس، رٲوی دپان امام حسین اوس نظر تھاوان۔ دپان جناب زینب ٲس تپٲری پھیران۔ ییٚلہِ تپٲرۍ جناب زینب واتے، امام حسین اوس نظر کران بیٚیِس کُنتھ۔ دپان ییٚلہِ جناب زینب وٕچھان چھِ، گاہے چھِ بوے ہوکُن وٕچھان، اپٲرۍ چھَس گژھان، یہِ چھِ بیٚیِس کُن وٕچھان۔ مگر جناب زینبن دوٚپنس، ہاے میون ما کینٛہہ ملال چھی بایو۔ ادا دارو، تُہۍ چھِوا شام وٲتمٕتۍ تَوَر؟ ہاے بہٕ ہسا اَنہِ گَٹہِ منٛز سلامہِ آے سَے۔ ہاے میون حال پتہ چھی بایو۔ عزادارو، اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلۍ زِ، اسہِ ما کانٛہہ دروازٕ ترٛاوان اوسُے بیٚنہِ۔ اکھ زمانہ، اکھ ہوجا روزا استاد، کیٛاہ کوٚر جناب زینبن بوے عمار؟ کُلِس۔ سلامہِ اوس نہ یِوان، مگر سۭتی اوسُس دَپان، بس کتھا ونے بایو، مےٚ سۭتۍ کتھٕ جورا کرکھ نا بیٚنہِ لٲگۍ۔ آ بایو، بہٕ وَنَے۔ أکِس بٮ۪مارس دِمہٕ دعوت، کیٛازِ ییٚتہِ آسن واریاہ بٮ۪مار تہٕ بٮ۪مار دار۔ أسۍ کوٚت گژھو منٛگنہِ تیٚلہِ، ییٚلہِ نہٕ ییٚتہِ شفا گژھِ؟ بہٕ منٛگہٕ خۄدایا، وۄستہٕ چھِ امام زین العابدین آغا صٲبس سان سارنٕے بٮ۪مارن کر شفا۔ یُس یُس بٮ۪مارا تعزیہ دارا چھِ، اگر ہیٚکہِ توسل کٔرِتھ، کیٛاہ ووٚن جناب زینبن؟ دوٚپنس، بایو، مےٚ کتہِ پنُن لگان اوسُے بایو، اما بیٚیہِ۔ علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے تھے مسجد شاہی ولایت لال بازار سرینگر کشمیر سے، جہاں پہ آج جو ہے مجلس حسینی کا انعقاد کیا گیا تھا۔ تو یہاں پہ آج جو ہے آغا سید محسن صاحب نے یہاں پہ وعظ خوانی فرمائی، اس کے بعد مجلس بھی ادا کی گئی۔ تو یہاں پہ آنا تھا جو ہے آغا سید ہادی صاحب کو، لیکن طبیعت ناساز ہونے کی وجہ سے اس کا آج یہاں پہ آنا نہیں ہوا۔ اس کے لیے بھی ہم دعا کرتے ہیں، اس کو اللہ تعالیٰ جلد سے جلد شفا عطا فرمائے۔ اور اب ہمیں اجازت دیجیے، مجھے یونس احمد میر اور تمام ایڈمن اور مشن کربلا کی ٹیم کو اجازت دیجیے۔ السلام علیکم ورحمۃ اللہ۔